وَنَا ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اوس نہ کُنہِ ساتہٕ تھوڑا پریشٲنی اگر کُنہِ ساتہٕ گژھِ ہا تِم ٲسۍ وَنان یا بِلال اے بِلال ارحنا بِسلا تَلہٕ سا اَسہِ دِ نٮ۪مازِ ذٔریعہِ راحت یعنی اَذان دِ تہٕ أسۍ کیٛاہ کَرہو نٮ۪مازِ ذٔریعہِ حٲصِل راحت ابن القیم چھُ وَنان وَنان أسۍ چھِنہٕ وَنان ارحنا بِسلا أسۍ چھِ وَنان جلدی جلدی مۄکلاو ژٕ نٮ۪ماز ارحنا من الصلاۃ أسۍ مۄکلاوہو نٮ۪ماز جلدی أسۍ لَبہو راحت. السلام علیکم ورحمۃ اللہ وبرکاتہ. اعوذ باللہ من الشیطان الرجیم. بسم اللہ الرحمن الرحیم. الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلی آلہ واصحابہ اجمعین. قال اللہ تعالی يا ايها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون. اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم وعلى ال ابراهيم انك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أخلص نياتنا لوجهك الكريم. اللهم أرنا الحق حقا وارزقنا اتباعه وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. تمام تعريفات الله تعالى حسكم يصبح له لا شريك شو بیٚیہِ سٕنٛدۍ دروٗد السلام محمد الرسول اللہ صلی اللہ علیہ وسلمَن پٮ۪ٹھ یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ یِمَن پَتہٕ بیٚیہِ کانٛہہ نبی تہٕ رسول مبعوث یی نہٕ کَرنہٕ یِمو دیٖن اَسہِ تام پوٗرٕ پوٗرٕ واتنو. اللہ تعالیٰ ہن کٔر یہِ آیت نازل الیوم اکملت لکم دینکم أزکہِ دۄہ کوٚر مےٚ تُہٕنٛدِ خٲطرٕ تُہُنٛد دیٖن مُکمل. واتممت علیکم نعمتی مےٚ کٔر تۄہہِ پٮ۪ٹھ پَنٕنۍ نعمت تمام. ورضیت لکم الاسلام دینا بہٕ گوس تۄہہِ سۭتۍ اسلامُک دیٖن آسنہٕ سۭتۍ رٲضی. تُہٕنٛدِ خٲطرٕ گوس بہٕ اسلامُک دیٖن آسنہٕ سۭتۍ رٲضی. گوٚو یہِ دیٖن چھُ کامل, اَتھ منٛز چھَنہٕ کانٛہہ چیٖز ہُرراونٕچ گُنجٲیِش کینٛہہ نہ چھُ اَتھ منٛز کانٛہہ چیٖز چھُنراونٕچ گُنجٲیِش. یہِ چھُ کامل تہٕ شامِل. أتھۍ پٮ۪ٹھ تہِ عمل کٔرِتھ ہیٚکہِ اَکھ اِنسان اللہ تعالیٰ سٕنٛز رضامٔندی حٲصِل کٔرِتھ. اگر کانٛہہ بدل کانٛہہ طریٖقہٕ اِختیار کٔرِتھ ییٚژھِ رۄب سٕنٛز رضامٔندی حٲصِل کَرٕنۍ, تٔمِس گژھِ نہٕ رۄب سٕنٛز رضامٔندی حٲصِل کینٛہہ, تٔمِس گژھِ نہٕ جنت حٲصِل کینٛہہ, تٔمۍ سُنٛد ٹھِکانہٕ آسہِ جہنم. یِتھ کٔنۍ تۄہہِ پَتہ چھو کہِ سون یُس موضوع چھُ آزٕ سُہ چھُ تزکیت النفس یعنی قواعد و تزکیت نفس. تزکیہ نفسَس متعلق کینٛہہ قواعد بین الافراط و تفریط, افراتَس تہٕ تفریٖطَس درمیان, یعنی زٕ ایٚکسٹریٖم یِم آسان چھِ حدٕ نٮ۪بر یُس نیرُن چھُ آسان, درمیٲنی وَتھ کیٛاہ چھِ تزکیہ نفسَس متعلق, نفس پاک کَرنَس متعلق. اَتھ ٹاپِکَس پٮ۪ٹھ کَتھ کَرنہٕ برٛونٛٹھ یعنی اَکھ چیٖز چھُ سُہ گوٚو یعنی أسۍ چھِ ہر معاملَس منٛز اہل سُنہ وول جماع چھِ یعنی وسط, گۄڈٕ چھِ اُمتِ مُسلِمہ چھِ اُمتِ وسط, درمیٲنی اُمت, أسۍ چھِ غلو نِش بَچان. سانیو یعنی منہجکیو قواعدو منٛز چھُ اَکھ قاعدٕ کہِ یعنی تنزیٖل الناس منازِلہم, لُکَن یی سُہ لُکھ یِن پنٛنہِ پنٛنہِ جایہِ کھڑا کَرنہٕ, یُس ییٚمِس منزِل قدرٕ منزِلت چھُ تٔمِس یی سُے دیُن. ٹھیٖک چھا؟ یِتھے پٲٹھۍ القاب دِنَس منٛز تہِ چھُ أکِس اِنسانَس خیال تھاوُن. ٹھیٖک چھا؟ فضیٖلت شیخ چھِ وَنان تٔمِس, یِم بٔڑۍ بٔڑۍ علما آسان سانیو اساتِزہو منٛز. ٹھیٖک چھا؟ أسۍ چھِنہٕ بہٕ چھُس نہٕ تَتھ تَمِچ چیٖز تھاوان حیثیت کِہیٖنۍ, بِلکُل یعنی چھُ اَتھ منٛز چھُنہٕ سُہ تَوازو یا کانٛہہ چیٖز, یہِ بِلکُل سیٚد الفاظَن منٛز. ٹھیٖک چھا؟ یہِ چھُ اَکھ چیٖز تھاوُن یاد یعنی تنزیٖل الناس منازِلہم, لُکَن چھِ سۄ جاے دِنۍ ییٚمِکۍ تِم حقدار چھِ. دوٚیِم چیٖز یعنی یَتھ ٹاپِکَس پٮ۪ٹھ حظ یہِ شیٖرِو تھوڑا مایِک یُس بۄن آسہِ, یَتھ ٹاپِکَس پٮ۪ٹھ أسۍ کَتھ کَران چھِ مےٚ کوٚر نہ یہِ ٹاپِک پرٛپِیَر, اَمہِ خٲطرٕ وٕچھ مےٚ مُختلِف کِتاب یا اللہ تعالیٰ سٕنٛز نعمت چھِ اَسہِ اِنٹَرنٮ۪ٹ چھُ
مختلف آرٹیکلس تمہیں پہ گو یہ ٹاپک کہاں نفر ون مثال کے طور پر یہ ٹاپک ذکر کرو کہاں نفر وچ کن کتاب مز ضروری یہ ما گھس الہام ما گھس ضروری آپ کن کتاب پہ پورمت کن ویب سائٹ پہ وچم کہاں ون یہ سا کاپی پیسٹ کر آمت ان ات کیا حرج کاپی پیسٹ کرنا چھ کان حرج اچھا قرآن آیت ونان حدیث ونان علماء ہند اقوال ونان سہ سی کتا تہو کتابوں پہ چاہے کن کمپیوٹرس پہ کاپی پیسٹ کور چاہے کن ات ست لوک تو چاہے کن کی بدل کھانا طریقہ اختیار کور یاد تھو گو بہرحال یہ کن چیز پہ تلان ام پہ پنس اندازس مز ونان علماء نش اخذ کران پہ یا تہندی اقوال بیان کران نت یہ امس پہ سمجھ آو تر متعلق پہ بیان کران گو اس لیے امیک خیال تھوان کن یعنی الہام کس بنیادس پہ ٹاپک بنوت کہین اس یہ ٹاپک اس ان شاء اللہ تعالی ات ٹاپکس یہ ٹاپک دہن حصن مز تقسیم آمت کر کچن کی حصہ ات مز لکٹ تو کی بڑ اس لیے حص تھو کچن حصن مز آمت دہن حصن مز تقسیم کر گک چیز اس ات مز سہ گو اچھا وہ ٹاپک کیا سون موضوع کیا سون تزکیت النفس اس گھس گک حصہ ات مز سہ گو تعریف تزکیت النفس تزکیے نفس تعریف یعنی تزکیے نفس کت ونو تزکیے نفس کت ونو یعنی اس پتہ یعنی اس کرو ترجم نفس نفس کیا کر پاک لیکن وہ پڑھو آج بدل اکس انداز مز اس پہ علمی مجلسن مز پران نندر گھس کھسن کہین تہ اگر کھس تہ پروائے چھ کہین وہ گڈنک چیز کیا اس تزکیے نفس تعریف یعنی تزکیے نفس کت ونو ات مز یہ دون لفظن ہند بنوت تزکیہ تو بیس نفس تزکیہ بیس نفس یہ دون لفظن ہند بنوت تزکیہ کت ونان عربی زبان مز تزکیہ ونان اس ات مختلف معنی معانی تم مز اخ معنی التطہیر کھان چیز پاک کرن کھان چیز کیا کرن پاک کرن ٹھیک ہے مثال کے طور پر عربی مز ونو اس زک الارض زکا یو زکی تزکیہ زک الارض ای طہرھا یعنی اس ونو ام ہسا کر زمینس تزکیہ مطلب کیا ات اگر کھان نجاسہ اس پہ ام کور تم پہ ہٹو ام سن ٹھیک یتھے پہ اللہ تعالیٰ فرمان قد افلح من زکاہا سہ گو کامیاب یم یہ نفس پن کیا کور پاک تطہیر تطہیر کرنس اوا سمجھ یہ ات مز گندگی تم کریں امہ نش دور گو اخ معنی اتھی تہ دم معنی عربی زبان مز تزکیہ سہ گو الزیادت و تنمیہ یعنی کن چیزس مز یعنی کرن اضافہ کرن اللہ تعالیٰ فرماوان خذ من اموالہم صدقۃ تطہرہم و تزکیہم بہا یا رسول اللہ صلی اللہ علیہ وسلم اہندو مالو مز کرو زکات حاصل تمہ ذریعہ کرو تم پاک تو بیس کرو تزکیہ تزکیہ مطلب ان مز کرو اضافہ اہندس اجرس مز اہند درجاتن مز گھس تمہ ذریعہ کیا اضافہ اس اتھ بیاکھ معنی آسان کیا یعنی بڑاؤ کرن زیادتی کرن ترم معنی تزکیہس الاصلاح کن چیزس کیا کرن اصلاح کرن اگر کن چیزس مز کھان خرابی گمس سہ کیا کرو تک مز کرو اصلاح اللہ تعالیٰ فرماوان ولولا فضل اللہ علیکم ورحمتہ ما زکا منکم من احد ابدا اگر نسا رب سند فضل تو رحمت آسو تہہ مز گھس کھان تہ پاک ہرگز تہ ولکن اللہ یزکی من یشا لیکن اللہ تعالیٰ تمس کران اصلاح یمس اللہ تعالیٰ یس اتن تزکیہس معنی کیا اصلاح ژورم اس معنی تزکیہ سہ گو الثناء والمدح تعریف کرن کنس کرن کیا تعریف کرن کنس اللہ تعالیٰ فرماو فلا تزکو انفسکم پن نفسن مسا کرو تعریف ہو اعلم بمن اتقى ربس چھ علم کہ کس چھ تقوا وول سہ چھ زانا یل تم ماجن ہزن یڑن مز تہ ٲسو پنس پانس مز ٲسو تعریف کران کہین تہ اوا سمجھ گو یہ مختلف امہ علاوہ تہ چھ ات مختلف معنی یہ گو عربی زبانی اعتبار دیم چیز نفس کت ونو اس نفسس متعلق تہ مختلف ڈیفنیشن اس ونو مختصر اس ما گژھو تو اس ما چھ پران سائیکالوجی یا باقی چیز نفس چھ اس ونان یعنی یتھے اس ونو نا یتھے اس ونو تزکیت النفس اتن کیا چھ نفسک مراد نفسک مراد چھ ونان اتھ متعلق علماء کران ذکر تشمل الروح والقلب نفسس یتھے اس ونو نا تزکیت النفس تزکیت النفسس منز یس نفس لفظ چھ آسان اتھ منز چھ روح تہ یوان ات مز دل تہ یوان وکل ما فی الانسان من قوى الادراک
یم تہ بیٚیہِ انسانس منٛز ادراک چہِ قوت آسان چھِ یِمو سۭتۍ اکھ انسان پرزناوان چھُ کانٛہہ چیٖز تِم سارے قوت ییٚتہِ یعنی انسان سُنٛد نفس سورُے جسم دِل تہِ تہٕ یعنی أنٛدروٗن تہِ تہٕ بیروٗن تہِ أتھۍ چھِ أسۍ وَنان کیاہ تزکیہ تہٕ بیٚیہِ کیاہ ووٚن اَسہِ نفس وۄنۍ کیاہ گوٚو تزکیت النفس اصلاح النفس نفسُک اصلاح بہِ تطہیٖرِہا و تنقیتِہا کِتھ پٲٹھۍ کَرو نفسُک اصلاح یہِ کَرون پاک مِن کُلِل عِلَل وَل اَمراض تمام علتو تہٕ بٮ۪ماریو نِش کیاہ کَرو یہِ پاک یِم کَم ہِش بٮ۪مارِ چھِ اگر ظٲہری بٮ۪مارِ آسَن تَتھ گژھو ڈاکٹرس نِش أسۍ وَنو نہٕ مےٚ کوٚر تزکیہ نفس لُغا ہے بَرِ ہٮ۪کوس ؤنِتھ لیکِن یِم کَم بٮ۪مارِ چھِ یِم أکِس اِنسانَس رۄبہٕ سُنٛد قُرب حٲصِل کَرنَس منٛز ٹھوٚر بَنان چھِ آوا سَمٕجھ گوٚو تزکیہ نفس کیٛاہ گوٚو نفسُک اِصلاح کَرُن کِتھ پٲٹھۍ یِم تہِ اَتھ منٛز مُختلِف بٮ۪مارِ چھِ تِہُنٛد ذِکِر کَرو أسۍ برونٛٹھ کُن تِم اَمہِ نِش کیٛاہ کَرٕنۍ دوٗر کَرنہِ بیٚیہِ نفس تھدٮ۪ن تھدٮ۪ن مرتبَن تانۍ کھالُن تھدٮ۪ن درجاتَن پٮ۪ٹھ رۄبہٕ سٕنٛدِس قُربَس کُن کھالُن أتھۍ چھِ أسۍ وَنان کیٛاہ تزکیت النفس ابن القیم فرماوان رحمتہ اللہ علیہ مدارج السالکین چھِ ابن القیم صٲبٕنۍ کِتاب بوٗزمُت آسہِ ناو ساروی سُہ کَران بیان اَتھ اَتھ چھُ بیٛاکھ ناو تہذیٖب النفس یا بیٛاکھ ناو چھُ اَتھ تصفیت النفس وَنان یہِ کیٛاہ گوٚو وَنان ہُوا سبق العبوٗدیت فی کیٖر الامتحان وَنان یہِ ہسا گٔے عبوٗدیت رۄبَس یُس بندگی چھُنہ اَکھ اِنسان کَران یہِ چھِ پِگلاوٕنۍ کَتھ منٛز اِمتِحان کِس یَتھ منٛز نارَس منٛز یعنی رۄبہٕ سٕنٛز عبوٗدیت رۄبہٕ سٕنٛز بندگی یُس اَکھ اِنسان کَران چھُ یہِ بندگی چھِ أمِس پِگلاوٕنۍ کَتھ منٛز اِمتِحان کِس نارَس منٛز طلبن لِاخراج ما فیہا من الخبث والغش أمِس کیٛاہ چھُ غرض یہِ کیٛازِ چھُ اِمتِحان کِس نارَس منٛز یہِ پَنٕنۍ عبوٗدیت پِگلاوان أمِس چھُ آسان غرض کہِ یُس تہِ اَتھ منٛز گنٛدگی چھِ یُس تہِ اَتھ منٛز کانٛہہ دۄنٛکھٕ چھُ سُہ نیرِ اَمہِ منٛز کیٛاہ نٮ۪بر یہِ چھُ کَران اِبن القیم صٲب ذِکر تزکیت النفس سَمجھے یِوان گوٚو تزکیت النفس کیٛاہ گوٚو وۄنۍ نفس پَنُن چاہے دِل ٲسۍتَن چاہے جوارِح ٲسۍتَن سُہ کَرُن پاک گنٛدگِیو نِش شِرکٕچو بِدعاتو خُرافات فواہِشَن ہِنٛز گنٛدگی نِش کیٛاہ کَرُن پاک بیٚیہِ یہِ نفس تھدٮ۪ن تھدٮ۪ن درجاتَن تانۍ کھالُن اَوا سَمٕجھ اَوا سَمٕجھ گوٚو أتھۍ چھِ أسۍ وَنان تزکیت النفس نفس پاک کَرُن تمام گنٛدگِیو نِش بیٚیہِ اَتھ کیٛاہ تھدٮ۪ن تھدٮ۪ن درجاتَن کُن کھالُن رۄبہٕ سٕنٛدِس قُربَس کُن کھالُن سَمٕجھ چھِ یِوان گوٚو یہِ اوس گۄڈنیُک حِصہٕ مۄکلیو گۄڈنیُک حِصہٕ دوٚیِم حِصہٕ یُس اَتھ منٛز چھُ سُہ گوٚو مَسادِر تزکیہ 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 نفسٕکۍ مَسادِر کَم چھِ یعنی تزکیہ نفس کُس کَرِ اَتھ کوکُن چھِ نِسبت آمٕژ کَرنہٕ وَنان راغب الاصفہانی چھُ کَران بیان وَنان تزکیہ نفس یُس لفظ چھُنہ تزکیہ لفظ اَتھ چھُ قُرآنَس منٛز آمٕژ ژۄن قٕسمَن ہِنٛز اِضافت کَرنہٕ یعنی تزکیہٕکۍ مَسادِر کَم چھِ تزکیہُک سورُس کیٛاہ چھُ تزکیہ کُس کَرِ أکِس اِنسانَس وَنان اَتھ چھِ آمٕژ کٔژ نِسبَتہٕ ژور وَنان کُنہِ ساتہٕ چھُ تزکیہٕچ نِسبت آمٕژ بَندَس کُن کَرنہٕ اللہ تعالیٰ فرمو قد افلحا من زکاہا سُہ گوٚو کامیاب ییٚمۍ پَنُن نفس پاک کوٚر اَتٮ۪ن کٔمِس آو وَننہٕ پاک کَرِ پَنُن نفس بَندَس گوٚو بَندٕ سٕنٛز تہِ چھےٚ کوٗشِش بَندَس تہِ چھُ پَنُن نفس کوٗشِش کٔمِس چھِ کَرٕنۍ بَندَس پَنُن نفس پاک کَرنٕچ وَنان کُنہِ ساتہٕ چھِ اَتھ نِسبت گژھان اللہ تعالیٰ ہَس کُن اللہ تعالیٰ فرمو بلی اللہ یُزکی من یشا بٔلکہِ اللہ تعالیٰ ہٕے چھُ پاک کَران ییٚمِس سُہ ییٚژھِ کیٛازِ اَصلی کُس چھُ توفیٖق کٔمۍ سٕنٛدِ طرفہٕ چھُ اللہ تعالیٰ بوٗزتی کُنہِ ساتہٕ چھِ تزکیہٕچ اِضافت کٔمِس کُن اللہ تعالیٰ کُن ترٛیٚیِم کُنہِ ساتہٕ چھِ تزکیہٕچ اِضافت رسول اللہ صلی اللہ علیہ وسلم کُن گژھان اللہ تعالیٰ فرماوان یِہوٚے یُس اَسہِ اوٚتام پوٚر خُذ مِن اموالِہِم صدقتن تُطہِّرْہُم وَتُزَکِّیہِم بِہا یا رسول اللہ صلی اللہ علیہ وسلم یِہِنٛدیو مالو منٛز کٔرِو سا زکات حٲصِل تُہۍ کٔرِو یِمن اَمہِ ذٔریعہٕ پٲکی تہٕ بیٚیہِ تزکیہ تزکیہَس کُن اَسہِ اَتٮ۪ن مانے کیٛاہ یِہِنٛدِس اجرس منٛز گژھِ اِضافہٕ گوٚو کُنہِ ساتہٕ یِتھٕے پٲٹھۍ اللہ تعالیٰ فرماوان چھُ یتلو علیکُم آیاتِنا و یُزکیکُم سُہ پیغمبر چھُو کیٛاہ کران سانہِ آیات تِلاوت کران بیٚیہِ چھُو کران تزکیہ گوٚو اَتٮ۪ن کٔمِس کُن آیہِ کَرنہٕ نبی صلی اللہ علیہ وسلمن کُن کیٛازِکہِ تِمَے چھِ اَسہِ نِش کٔمۍ أنی مٮ۪سیج اَسہِ نِش کٔمۍ اوٚن قرآن تہٕ بیٚیہِ سُنت رسول اللہ صلی اللہ علیہ وسلم ژوٗرِم وَنان کُنہِ ساتہٕ چھِ تزکیہٕچ اِضافت اَتھ عبادتَس کُن گژھان عبادتَن کُن اللہ تعالیٰ فرماوان والذین هم للزکات فاعلون تِم لوٗکھ یِم ہسا پَنٕنِس نفسٕکہِ تزکیہ خٲطرٕ یعنی عمل کَران چھِ اَتھ چھُ اَکھ ترجمہٕ تہِ یعنی عمل کیٛازِ چھُ اَکھ اِنسان کَران أمۍ سٕنٛدِس نفسَس کیٛاہ گوٚژھ گژھُن تزکیہ گوٚو اَتہِ اَمہِ تَل کیٛاہ توٚر فِکرِ عمل کَرنہٕ سۭتۍ چھِ أکِس اِنسانَس پٲکی حٲصِل گژھان سَمجھ آوا کِنہٕ کِہیٖنۍ گوٚو تزکیہٕکۍ مَسادِر تزکیہٕکۍ سورسٕز کَم چھِ اَسہِ ووٚن اَتھ چھُ کُنہِ ساتہٕ اللہ تعالیٰ ہَس کُن تہِ نِسبت
کن سات رسول اللہ صلی اللہ علیہ وسلم کن نسبت کن سات بندس کن نسبت کن سات بند سند عمل کن نسبت یہ ثنوی نش اہمیت ساروی کھت اہمیت کت اللہ تعالیٰ پتہ رسول اللہ صلی اللہ علیہ وسلم تمہیں پتہ اکس بند سن کوشش تو بیم صالح سمجھ وم گئی مسادر تریم چیز یہ لکٹ اس مکلے نا زہس تریم چیز گو اس انسان چھنا پنہ نفس تزکیہ کران اخ انسان کر پنس نفسس تزکیہ ہم معنی تھو ذہنس مزید گڈن ون یہ دون قسمن ہند آسان اک گو تزکیہ بالفعل اخ انسان کر بالفعل ایکشنز اعمال کر رب سن ذکر کر ربس دعا منگ اے اللہ مے کر نفسس کیا میون نفس کر سا پاک یہ محمود اتھ تعریف واجن کم کہ اخ نفر کیا کر یعنی تزکیہ بالفعل یعنی عمل و ذریعہ کر پنس نفسس تزکیہ یہ کیا تعریف واجن کم بیا گو تزکیہ بالقول کہ نفر اس زیو ستی یوت ونان کہ بہ پاک یہ پنس پانس تعریف کر یہ مضمون یہ کیا گو اسلام اس ون بالفعل کرو تزکیہ یعنی ایکٹ تہ کرو یل اس بوزو کھانا چیز یہ عملو اگر تھی صرف کتھے یوت کرو یہ مضمون یہ بنو تہ خلاف حجت پگہ تھی اچھو دنیا مز ونان لما تقولون ما لا تفعلون تکیاز چھو ونان یہ کران چھو گو تزکیہ چھو آسان انسان یتھی پنس نفسس تزکیہ کران چھو یاد کری فعلا ایکشن کری تیل چھو اصل اللہ تعالی دی امس اجر نت کیا کری کتھے یاد تیل کیا چھو تیل چھو مضموم امس گئی ساتھ پر پکڑ اوا سمجھ گو ام اید بار چھو تزکیہ ہس یم زو قسم تزکیہ بالقول تو تزکیہ بالفعل سورم سو گو التزکیہ تو بین الافراط والتفریط اس ورنہ میں کہ تزکیہ یس آسان چھو اتھ منز چھو افراط یہ چھو موضوع سون افراد تو بے کیا تفریط زی چیز آسان افراد گو حد نیبر بڑھاؤ تفریط کیا گو بالکل درج گٹھاؤ اخ لیول چھنا درمیانی لیول آسان کہ کھل ات کیا ہور یہ گو افراد کہ والے ات واریہ بون اس درج چھو ات کیا ونو تفریط گو اہل سنہ والجماعت چھ وقت چھ درمیانی وقت افراد است تفریط است درمیان یہ ہر کن چیز سو پوزیشن دیوان یس تک دزمت اللہ تعالیٰ تو بیس رسول اللہ گو لوکن سے زی قسم آسان تزکیہ مز اک گئی تم لوک ہم افراد کران افراد کرن ول کم گئی شدت کران پنس نفسس ست پھاکے روزان خوشا شنگانی بالکل آرام نا کران قیام یوت کران راتس ات کیا ونان افراد افرادس مز یہ تیوان کہ اخ نفر کیا کر مثال کے طور پر کی نفر کران کم تم ٹھل لگا لبن ونان امی سی گھر تزکیہ بت بند کر کیا کران ذکر کران ذکر چار ضرب کران ونان امی سی گھر تزکیہ اوا سمجھ یہ کیا افراد شریعت کیو حدو نبر نیران اتھے پیٹ اللہ تعالیٰ سن ذکر کران مفرد اللہ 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 پتہ کیا نت کران ضمیر سی ہو ونان یہ گھر کمس کن اللہ تعالیٰ یہ اصل یہ نش ہچنوت یہ اللہ تعالیٰ نی نہ ہچنو یہ رسول اللہ صلی اللہ علیہ وسلم نش اصل آفو ات پہ صحابہ تابعین ادب و تابعین تمو ات پہ عمل کرم کہین تہ امام مالک اس فرماوان یعنی یم امت کس آخری حصس تہ کر سی چیز اصلاح یم ام کس گڈنکس حصس اصلاح کر یت پہ تمن گو تزکیہ نفس یت پہ تمو پن نفس پاک کر یم امتک آخری حص تہ کر تھی پہ پاک گو اس لیے یہ افراطس مزہ کہ تم طریق کر یہ اختیار یم شریعت مز یم قرآن سی مز تو کیا سنت سی مز تریم طریق اس افراد سو گو کہ نفر ون بہ کر نفسس تزکیہ بہ سا کر پن نفس پاک لیکن رب سند حلال کر بھی چیز حرام بنوت بہ نا سا کھم ماز کہین تہ بالکل کن سات کھون مگر بہ نا سا کھم بہ نا سا کر نکاح کہین تہ حالانکہ امس شہوت نکاح ضرورت آس نہ بہ کر تو کہین تہ اتھے پہ کہ نفر چھنا مزہ یہ ونان مانا مے ہسا گھن پوتس الحام ہسا گھس مے یہ چرس چوان چرس چوان چرس کیا حرام گو یہ پانس پہ حرام بنا حلال ونان ام سم کیا ام سب وات بہت تھدین مرتبن امس پہ جانور تہ بہت کت کر یہ ونان بلبلن دے خبر چھنا وچن یہ کیا یہ افراد اتھے پہ یعنی تزکیہ دعویٰ کر رحبانیت اختیار کرت گفن مز بہ گفن مز بہ فیملی سی اتھی تراؤن اس سٹوری بوزم تہ مسن بوزم بہ ون تھی سٹوری اخ شیخ نور الدین ولی رحمۃ اللہ علیہ تمہ متعلق آپ بوزمت
ییٚلہِ تِم گۄپھِ منٛز گٔے، حالانکہِ یہِ تہِ چھُنہٕ صحیح، ییٚلہِ تِم گٔے گۄپھِ منٛز اَتھ ٲسۍ مُختلِف وجوٗہات، تاریٖخ گژھِ پَرٕنۍ، وَنان تِم یُتھُے گۄپھِ منٛز ٲسۍ پَتہٕ گٔے تِمَن موج، ووٚنُس ہے گوٚبرا ژٕ مےٚ دۄد چھُ مےٚ دیُتمُت بَچپَنَس منٛز، ژٕ کیٛازِ چھُکھ یعنی ژٕ ژےٚ چھُے نہ تَمیُک حق کِہیٖنۍ، وَنان شیخ نوٗر الدیٖن ؤلی صٲبَن لَگو آسہٕ سۭتۍ کَتھ لَبہِ دَب، اورٕ درٛاو سورُے دۄد اَمہِ لَبہِ منٛز، ووٚنُس یہِ گوٚو سُہ دۄد یُس مےٚ دیُتمُت چھُ، یعنی أسۍ کَرو نہٕ، اَسہِ چھُ یعنی پَننہِ جایہِ حُسنہِ زَن کہِ شیخ نوٗر الدیٖن ؤلی ٲسۍ اللہ تعالیٰ سٕنٛدیو اولیاہو منٛز، یہِ چھُ تِمَن کُن منصوٗبہٕ آمُت کَرنہٕ، یِتھٕے پٲٹھۍ تٔمۍ ووٚنَس اَدٕ دۄد دیُتُتھ مےٚ واپَس، لیکِن ماز ہے کھوٚتمُت چھُ اَمے دۄدٕ سۭتۍ، وَنان تٔمۍ کوٚر پانَس دٕنَن، ماز پیوٚو کیٛاہ سورُے ؤسۍ پَتھر، ووٚنُس یہِ گوٚو ماز، یعنی یُس رۄبہٕ سُنٛد ؤلی آسہِ سُہ کَرِ پنٛنہِ ماجہِ سۭتۍ یُتھ سلوٗک، نہ ییٚلہِ اَسہِ یِمَے چیٖز آیہِ وَننہٕ، یِمَے قٕصہٕ کہانی گوٚو، کانٛہہ نَفر چھُ وَنان شاید چھُ یی کَرُن، رحبٲنیت چھِ اِختیار کَرٕنۍ، تَمے سۭتۍ ہَسا گژھِ یہِ تزکیہ، گوٚو یہِ چھُ اِفراط، یہِ کیٛاہ چھُ، یہِ چھُ حدٕ نٮ۪بر نیران، یُس شریعتَن حد مُقرر کوٚرمُت چھُ تَمہِ نٮ۪بر چھُ یہِ نیران، اَوا سَمٕجھ، دٔیمہِ طرفہٕ چھُ تفریٖد، تفریٖد گوٚو یعنی بِلکُل اَمیُک ویلیوٗ گَٹاوُن، سُہ کیٛاہ گوٚو، سُہ گوٚو بہٕ ترکہِ تزکیہ تہِ بِلکُل لِیہ، کانٛہہ نَفر چھُ وَنان مےٚ چھَنہٕ ضروٗرتھٕے، أمِس چھُنہٕ خیالٕے آسان مےٚ چھا ایٖمان زیادٕ گژھان کِنہٕ کَم گژھان، اگر مےٚ ایٖمان کَم گژھان چھُ یہِ کیٛاہ چیٖز چھُ، یہِ کَمہِ سۭتۍ چھُ مےٚ یہِ ایٖمان کَم گژھان، بہٕ کَرٕ ہا پانَس نِش تِم عملہٕ، یہِ چھُ ظٲہِر پَرست بَنیومُت، أمِس چھُ دُنیاہَس سۭتۍ سورُے یہِ آسان مَسلہٕ، یہِ چھُنہٕ پَنٕنِس ایٖمانَس سَنان، یہِ گٔے لاپَروٲہی، یا یُتھُے أمِس کینٛہہ وَنو نا اَسلافَن ہِنٛدۍ واقعات وَنو أسۍ، أمِس باسہِ یہِ نوٚوُے، یہِ وَنہِ یہِ چھُ فارسی پٲٹھۍ تُہۍ کیٛاہ تھام وَنان، یہِ وَنہِ نہ یہِ چھُنہٕ تُہۍ ہَسا چھُو صوٗفی بَنیمٕتۍ، کیٛاہ وَنہِ، حالانکہِ یہِ چھُنہٕ تصوُف، بوٗزِو مِثال کے طور پر اِبنُ القیم چھُ کَران ذِکِر رحمتہ اللہ علیہ، اِبنُ القیم چھُ وَنان کہِ یِم ہَسا یِم آسان چھِنہ کُفار، یُس اَسہِ اَدا اُوَد دَوہَس منٛز پوٚر، کُفار چھِنہ آسان، تِمَن چھُ یہِ چھُنہ اللہ تعالیٰ فرماو اِنَّ الْأَبْرَارَ لَفِي نَعِيمٍ وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ، اِبنُ القیم چھُ فرماوان یُس یہِ وَنان چھُنہ اللہ تعالیٰ اِنَّ الْكُفَّارَ لَفِي جَحِيمٍ، یِم ہَسا چھِ جَحیٖمَس منٛز، وَنان یہِ ہَسا چھُ یہِ چھُنہٕ آخرَتسٕے یوت منٛز کینٛہہ، یِم چھِ دُنیاہَس منٛز تہِ جہیٖمَس منٛزٕے آسان، قبرِ منٛز تہِ یِہوٚے حالت آسان، تہٕ آخرَتَس منٛز گٔیَکھ پوٚتُس یِہوٚے حالت ٲسۍتھٕے، پَتہٕ چھِ وَنان یِم اَبرار آسان چھِ نیکوکار، تِم چھِ لفی نعیٖم، تِم چھِ دُنیاہَس منٛز تہِ نعمتَنٕے منٛز آسان، قبرِ منٛز تہِ نعمتَن منٛز آسان، تہٕ آخرَتَس منٛز تہِ نعمتَن منٛز، پَتہٕ کَران ذِکِر، وَنان چھُ وَنان مِثال کے طور پر بعضو اَسلافو ہَسا ووٚن یُتھُے تِمو وُچھ نا کہِ یُتھُے تِمَن دُنیاہَس منٛز یِم نعمتہٕ گٔے حٲصِل، وَنان تِمو ووٚن یِم الفاظ، ووٚنُکھ مساکیٖنو اہلُ دُنیا، یِم دُنیاہٕکۍ لُکھ ہَسا چھِ مِسکیٖن، خرجوٗ مِنہا، یِم درٛایہِ دُنیا منٛز مٔرِتھ، وما ذاقوا لذیذ العیشہِ فیٖہا، یِمو وٕچھ نہٕ اَصلی مَزٕدار زِندگی اَتہِ، یعنی یِمَن اوس دُنیاہَسٕے منٛز مَزٕ لَگان، یِم ٲسۍ وَنان یِمو باقٕیو دُنیاہِکیو لُکو چھَنہٕ سۄ زِندگی وٕچھمٕژ کِہیٖنۍ تہِ، یِتھَے پٲٹھۍ وَنان بیٚیہِ ووٚن بیٚیہِ أکِس سَلفَن ووٚن ووٚنُن لَو علم الملوٗک و ابنا الملوٗک ما نحنُ فیٖہی، اگر ہسا بادشاہَن تہٕ تِہنٛدٮ۪ن نیٚچوٮ۪ن لَگہِ پَتہ کہِ اَسہِ کُس لَزت، اَسہِ کُس مَزٕ چھُ آسان، اَسہِ کُس اِطمینان چھُ آسان، لجالدونا علیہا علیہ بالسیوف، تِم کَرَن اَسہِ سۭتۍ تَلوارو سۭتۍ جنٛگ، وَنَن یہِ لَزت تہٕ اِطمینان دیٖتو اَسہِ، اچھا بیٛاکھ سَلف اوس وَنان اِنَّ فِی الدُّنْیا جَنَّہ، دُنیاہَس منٛز تہِ ہَسا چھُ اَکھ جنت، مَن لَم یَدْخُلْہَا لَم یَدْخُلْ جَنَّتَ الْآخِرَہ، یُس نہٕ دُنیاہکِس جنتَس منٛز دٲخل گوٚو سُہ گژھِ نہٕ آخرَت کِس جنتَس منٛز تہِ دٲخل، سُہ گوٚو سُے اللہ تعالیٰ سٕنٛز ذِکِر، تَمہِ سۭتۍ اطمینان أکِس اِنسانَس مِلُن، علا بِذِکرِ اللہِ تَتمَ اِنُ الْقُلُوب، اَسہِ چھا گژھان یہِ، أسۍ چھِ جلدی کَرو سُبحان اللہ سُبحان اللہ سُبحان اللہ سُبحان اللہ، اَسہِ چھِنہٕ پَیی آسان مےٚ ہُہ توتہِ لوٚتُے لوٚتُے، اَمہِ کھۄتہٕ تیز چھِ أسۍ سپیٖڈ تھاوان، وَنان ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم اوس نا کُنہِ ساتہٕ تھوڑا پریشٲنی اگر کُنہِ ساتہٕ گژھِ ہا، تِم ٲسۍ وَنان یا بِلال اے بِلال اَرِحنا بِالصَلاہ، تَلہٕ سا اَسہِ دِ نٮ۪مازِ ذٔریعہِ راحت، یعنی اَذان دِتہٕ أسۍ کیٛاہ کَرہو نٮ۪مازِ ذٔریعہِ حٲصِل راحت، اِبنُ القیم چھُ وَنان وَنان أسۍ چھِنہٕ وَنان اَرِحنا بِالصَلاہ، أسۍ چھِ وَنان جلدی جلدی مۄکلاو تہٕ نٮ۪ماز، اَرِحنا مِنَ الصَلاہ، أسۍ مۄکلاو ہو نٮ۪ماز جلدی أسۍ لَبہو راحت، چھُنہ اَسہِ یِہوٚے مَسلہٕ، أسۍ چھِنہٕ نٮ۪مازِ منٛز راحت کَران حٲصِل کِہیٖنۍ، أسۍ چھِ سَلام پھِرِتھ راحت حٲصِل کَران، سَلف ٲسۍ کَتھ منٛز کَران راحت حٲصِل نٮ۪مازِ منٛز، تۄہہِ سَمٕجھ، گوٚو وَنان دُنیاہَس منٛز یُس جنتَس منٛز اَتھ جنتَس منٛز دٲخل گوٚو نہٕ کِہیٖنۍ سُہ گژھِ نہٕ آخرَتَس منٛز دٲخل، یعنی سُہ چھُ سُے اللہ تعالیٰ سٕنٛز ذِکر سۭتۍ اِطمینان مِلُن، رۄبہٕ سٕنٛدِس اِطاعتَس سۭتۍ اِطمینان مِلُن، گوٚو سُے چھُ اَتٮ۪ن مَطلب، کانٛہہ نَفر وَنہِ یہِ کیٛاہ دٔلیٖل آسہِ، یہِ نَسا چھُنہٕ باسان یہِ چھُ صوٗفی نَفر کُس نہ اوسمُت، حالانکہِ یہِ چھُ اِبنُ القیم رحمتہ اللہ علیہ ذِکِر کَران،
یتھے پٲٹھۍ مِثال کے طور پر أسۍ وٕچھو کِتاب کرامات الاولیاء چھِ خلال سٕنٛز ابوٗ بکر الخلال صٲبٕنۍ کِتاب، تَتھ منٛز چھِ آمٕتۍ اخلاقن ہِنٛدۍ واقعات. مِثال کے طور پر اکھ واقعہ چھُ آمُت، اکھ بُزرگ اوس، یہِ چھُ حسن درجی چھِ سند، یہِ چھنہٕ ضعیف قٕصہٕ. یُتھُے سفرس نیرِ ہا نہ، یہِ اوس وَنان ہُہ باقین أکِس شرطس پٮ۪ٹھ بہٕ کرو خدمت، بہرحال أمِس ٲسۍ وَنان یِم ٹھیٖک ہسا چھُ. وۄنۍ اکہِ دۄہ گوٚو یہِ گوٚو کوٚت تام، اورٕ یورٕ درٛاو یہِ، أمِس ٲسۍ ژھانڈان باقٕے، اکھ نفر درٛاو أمِس ژھانڈنہِ، أمۍ وٕچھو أکِس جایہِ شیٚنگِتھٕے نفر، کیاہ وٕچھُن، ہیٚرِ کِنۍ اوس اوٚبُر آمُت، اوٚبرن اوس أمِس پٮ۪ٹھ کوٚرمُت سایہِ ییٖژاہ ہٕنٛدۍ، کیاہ اوسمُت کوٚرمُت. کانٛہہ نفر چھُ وَنان یہِ کیاہ لوگ اَسہِ قٕصہٕ وَنُن، یہِ چھُ صوٗفیت. حالانکہِ یہِ چھُ حسن درجی سند ابوٗ بکر خلال صٲب کران ذِکر، اوا سمجھ گوٚو یہِ چھُ بیٚیہِ قٕسمُک تفریٖق، ہے یہِ کیاہ چھُو تُہۍ وَنان، یہِ ہسا گوٚو تھٔدۍ تھٔدۍ قٕصہٕ، یِم ہسا ؤنِو اَسہِ کِہیٖنۍ. مِثال کے طور پر ابن رجب الحنبلی چھُ کران ذِکر جامع العلوم والحکمس منٛز، وَنان چھُ اکھ سلف اوس سانیو اسلافو منٛزٕ، وَنان تہِ سُہ اوس وَنان پَنٕنٮ۪ن سٲتھِیَن، وَنان اوسُکھ ہے یِتھ پٲٹھۍ تُہۍ مَران چھُ مےٚ چھِ اُمید کہِ بہٕ مَرٕ نہٕ تِتھ پٲٹھۍ، مےٚ ہسا یی ناد تَمہِ ساتہٕ. یُتھُے أمِس مَرنُک وقت ووت نہ، یہِ اوس بِہِتھ پَنٕنٮ۪ن سٲتھِیَن سۭتۍ، أمۍ ووٚن یِمَن جلدی جلدی، ووٚنُکھ ہے مےٚ دِیِو اِجازت، مےٚ ہیوٚتُن یِم دُنیا منٛز نیرنُک وقت واتُن، شاید ہسا ہیوٚتُن مےٚ نیرنُک وقت، کٔرنَکھ سلام وَلام، نٮ۪بر درٛاو یہِ ؤٹِس منٛز تہٕ أتھی گُزریو. اَسہِ چھا یعنی یُتھُے أسۍ بوزان چھِ یِم واقعہٕ، أسۍ چھِ وَنان یہِ کیٛاہ چھُنہ تفریٖد یعنی لاپَروٲہی، اَسہِ چھِ وَنان یِم چھِنہٕ شاید یِم قٕصہٕ، یِمو اوس مےٚ پَنُن نفس اَتھ تزکیہ کوٚرمُت، یِمو اوس اَتھ یعنی رۄب سُنٛد قُرب حٲصِل کوٚرمُت، تَوَے ٲسۍ اللہ تعالیٰ ہَن یِم اللہ تعالیٰ ہَن نوٲزۍ یِم یِمو نعمتو سۭتۍ. یِتھَے پٲٹھۍ باقٕے قٕصہٕ وَنان، یِتھَے پٲٹھۍ اوس سانیو اصلافو منٛز اَکھ سلف، أمِس گٔے مَرنَس قریٖب کیٛاہ زبان گٔے أمِس بنٛد، وَنان پَتہٕ گٔے أمِس اَکھ یعنی یُس أمِس گَرَس منٛز آسہِ ہا کانٛہہ کوٗر، تٔمِس ووٚن بیٚیہِ مَستوٗراتو منٛز اَکہِ، ووٚنَس أمِس وَن ژےٚ کیٛاہ حالت چھی، مطلب وٕنۍکٮ۪س کیٛاہ چھُے ژےٚ باسان ژےٚ مَرنُک وقت چھُے، یِم اوس ہٮ۪کان وۄنۍ زیوِ سۭتۍ ؤنِتھ، أمۍ لیوٚکھ اوٚنٛگجہِ سۭتۍ روحُن و ریحانُن و جنتُن نعیٖم، بہٕ ہسا چھُس وٕنۍکٮ۪س کَتھ منٛز راحتَس منٛز خوشیَن منٛز، بہٕ ہسا چھُس نعمت وٲلِس جنتَس منٛز، آوا سَمٕجھ. یِتھ پٲٹھۍ عمر ابن عبدالعزیٖز صٲبَس مُتعلِق چھُ آمُت، سُہ اوس وَنان بہٕ چھُس رۄبَس منٛگان کہِ میون موت کٔرۍزِ نہٕ آسان کِہیٖنۍ تہِ، کیٛازِ وَنہوس کیٛازِکہِ یہِ چھُ دُنیا منٛز نیرنہٕ وِزِ ٲخری موقعہٕ آسان ییٚمہِ ساتہٕ ییٚمہِ سۭتۍ گۄناہ معاف گژھان چھِ، آوا سَمٕجھ. أسۍ چھِ یِم واقعات بوزان چھِ، أسۍ چھِ حٲران گژھان، یِم چھِ سٲنۍ اَصلات، یِہُنٛد أسۍ دعوا کَران چھِ أسۍ ہَسا چھِ کَتھ پٮ۪ٹھ منہجو سلفَس پٮ۪ٹھ، آوا سَمٕجھ. گوٚو تَمہِ لِحاظ گوٚو یِہوے چھُ تفریٖد، گوٚو اَکہِ طرفہٕ چھِ کیٛاہ ہُم غلوٗ کَران، تِم چیٖز پنٛنِس پانَس پٮ۪ٹھ حرام کَران یِم رۄبَن کیٛاہ کٔرمٕتۍ چھِ حلال، اَوا سَمٕجھ. یا باقٕے یِم اَسہِ ووٚن تِتھ پٲٹھۍ ذِکِر کَران یِتھ پٲٹھۍ نہٕ اللہ تعالیٰ ہَن فرمو نہٕ رسول اللہ صلی اللہ علیہ وسلم فرمو، نہ بیٚیہِ طرفہٕ چھےٚ لاپَروٲہی، کانٛہہ نفر چھُ وَنان مےٚ کَتھ اورٕ سَنُن، مےٚ چھَنہٕ اَتھ سُنٛد فٕرسَت، أمِس چھَنہٕ دُنیاہَس نِشی فٕرسَت یِوان، شٮ۪ن بَجَن تانۍ چھِ یہِ اَکھ نوکری آسان کَران، پَتہٕ شیٚیہِ بَجہِ پٮ۪ٹھ دٔیِم آسان کَران، پَتہٕ ییٚلہِ تَمہِ نِش فٕرسَت یِیَس پَتہٕ بَہَن بَجَن تانۍ فیس بُک آسان چَلاوان، أمِس کَتہِ یی. یعنی سانیو اَصلافو منٛز چھِ آمُت کینٛہَن مُتعلِق تِم ٲسۍ زیوِ آسان یِتھ پٲٹھۍ تھپھ کٔرِتھ، تِم ٲسۍ وَنان زیوِ پَتہٕ ژےٚ کیٛاہ کوٚرُتھ آز دۄہَس، تِمو ٲسۍ آسان اوٚڑ گٲنٛٹہٕ کَتھ خٲطرٕ تھوٚمُت محاسبَہَس خٲطرٕ، اَسہِ چھا فٕرسَت، اَسہِ ییٚلہِ بَنیو یعنی مِزازٕ یِہوٚے دُنیا پَرَس تہٕ اَسہِ چھِنہٕ أسۍ چھِ وَنان یِم گٔے بَدَل قٕصہٕ، اگر آز کَرِ یہِ کانٛہہ نفر تٔمِس کیٛاہ وَنَن سٲری، ہے ہَسا چھِ خبر کَتھ بیٚیِس کُنہِ مَسلَس سۭتۍ. گوٚو تَمہِ لِحاظہٕ گوٚو تَزکیتُ نفسَس منٛز چھُنہٕ اِفراتُک تہٕ تفریٖتُک شِکار گژھُن کینٛہہ، بٔلکہِ کۄس وَتھ چھِ اِختیار کَرٕنۍ، درمیٲنی وَتھ. یہِ کٔژِم حِصہٕ اوس؟ ژوٗرِم. گۄڈنیُک حِصہٕ کیٛاہ ووٚن اَسہِ؟ تعریٖف ڈیفنِشَن تزکیتُ نفس کیٛاہ گوٚو. دوٚیِم کیٛاہ ووٚن اَسہِ؟ مصادِر کیٛاہ چھِ، ہاں کٔمِس کٔمِس کُن چھِ اَمِچ تزکیہ نفسٕچ نِسبت آمٕژ کَرنہٕ، کٔمِس کٔمِس کُن چھِ آمٕژ کَرنہٕ؟ اللہ تعالیٰ کُن، رسول اللہ صلی اللہ علیہ وسلم کُن، أکِس بَندَس کُن تہٕ بیٚیہِ أمۍ سٕنٛدٮ۪ن عملَن کُن. ترٛیِم کیٛاہ ووٚن اَسہِ؟ اَکھ گوٚو تزکیتُ نفس ہَسا چھُ دۄن قٕسمَن ہُنٛد آسان، اَکھ گوٚو تزکیہ بالفعل اٮ۪کشَنزو ذٔریعہٕ، اعمالو ذٔریعہٕ، بیٛاکھ گوٚو کَتھوٕے یوت ذٔریعہٕ، ٹھیٖک چھا. ژوٗرِم ٲسۍ أسۍ وَنان اَتھ منٛز چھُ اِفراط تہٕ بیٚیہِ کیٛاہ تفریٖق، اَوا سَمٕجھ، غلوٗ تہٕ بیٚیہِ لاپَروٲہی اَتھ مُتعلِق، ٹھیٖک چھا. اَسہِ کۄس وَتھ چھِ وۄنۍ اِختیار کَرٕنۍ؟ درمیٲنی وَتھ چھِ اَسہِ اِختیار کَرٕنۍ. وۄنۍ پَرو أسۍ تَتھ مُتعلِق. سُہ گوٚو اہمیتُ تزکیتِ نفس، تزکیہِ نفسٕچ اہمیت کیٛاہ چھِ، اَکھ اِنسان کیٛازِ کَرِ پَنٕنِس نفسَس تزکیہ، یہِ کیٛازِ کَرِ یہِ بُرٕ چیٖزو نِشہِ، گنٛدگِیو نِشہِ پاک، اَتھ کیٛاہ اہمیت چھِ، اَمِچ اہمیت کَرو أسۍ ذِکِر پانٛژَن نۄقطَن منٛز. وَنان گۄڈنیُک چیٖز، سُہ گوٚو یُس چیٖز اَمہِ کِس اہمیتَس پٮ۪ٹھ دلالت کَران چھُ، سُہ گوٚو سورَے وَشَمس، وَشَمسِ وَضُحاہا وَالْقَمَرِ اِذَا تَلَاہا، یہِ کیٛاہ چھُ اَتٮ۪ن، یہِ کیٛاہ چھُ اَتٮ۪ن قسم ہاوان، وَشَمسِ وَضُحاہا وَالْقَمَرِ اِذَا تَلَاہا،
والنهار اذا جلاها والليل اذا والسماء وما بناها والارض وما طهاها ونفس وما سواها فالهمها فجورها وتقواها. يعني يده قسم جاء الله تعالى ده يحكه قسم جايتا فتفرما قد افلح من زكاها سوغو كامياب يعني نفس باك ورو فرما سوغو كامياب گو اتران فكري كاميبي هز وقت تشكوس نفس پن باك چراہ نی تران تل فكري ربن هي تا قسم حالانکہ اگر رب يته پيت قسم اور استي تي كان چيز فرمائي الله تعالى سوچا كان پوز كلام كرن بول نا ربن هي يته قسم متواتر پٹس پٹ قسم پتوانن قد افلح من زكاها سوغو كامياب يمي نفس كه كون وعد طور فكري أميج أهمية كيش دايم تزكية نفس يشو يشو سبب أمس دي قصد اكس انسان ستهد درج حاصل الله تعالى فرموان ومن يأتيه مؤمنا يسر ربس نشكا بينت آل مؤمن بينت قد عمل الصالحات تيم أسان كاريما سعمالي صالحة فأولئك لهم الدرجات الأولى يما يشتم لوك إيه دي قدر تهد درج حاصل قتمز جنة اسمز جنات عدن تجري من تحتها الأنهار هميش روزن ويل جنة يمن بينك نهر أسن وسن خالدين فيها يتم كار روزن هميش كم وذلك جزاء من تزكى شو تبسون جزاء يم كيف كل يم بيكي اختيار كر يم بانو نفس باك كر وعدت أوانة جنة اسمز كم ساسن في الدرجة يم بانو نفس كيف كل باك كر جنة اسمز هميش روزن واجن كيف زندگی دنیاوی زندگی کیا ہے محدود یہ تو یہ اخر دوہ چھ گزران انسان اس پے جن خوش گسن کہ ایم شو چھن کہ میں نے زندگی چھ مقلا دنیاوی زندگی چھ محدود بے شر پتہ ہتی کہ ہن کی کچھ اچھ بے شر پتہ ہتی کہ ہن کی کچھ اچھ مثال کے طور پر تو جن اس کوئی کمپنی مز کام کران سو معنی کہ یوتا س کام کرک دوہس چا سچی یعنی من تو ایم شو کان چیز پیک کرم اخ یہ اخ موبائل پیک کرنا سسا چیز تے $10 رٹن کتے $10 تو یوتا یعنی ہکا کرت تو ہسا چھ چیز یم تو کر تو دو ہستہ رات است کم لیکن یہ شنی پتہ کی بکر کڑ چھ نوکری بہ ہکا چھ آز شام است کڑت پگا تی کل کت تی بری گس تی یا 10 بری گس تی یہ کوتا نفر اس یہ کہ یہ پیارا میں والا پگا کرو تو دل مش پتہ کی کڑ نی میں اس یہ یہ بنا یہ بنا کیا پتہ بلکہ سن بہ شام اس کڑنس بہتر چھ ہاتھ موبائل کرن پیک بجن پوری کتا ڈالر ساس ڈالر ہسا جن تو چھنا یہ اس طرح فکر وچھو سری گیس خوشار کے ہنسا ہاں مو سامنا ایتن لیکن یلی اخرت اس مت مدل چھنی طرح فکر تو اس پتہ جنت کیا چھ منا رسول اللہ صلی اللہ علیہ وسلم فرمو جنت اس مز کوڑ چھنا اسن کوڑ چھاٹس ایم سی ایم گوری ویل اس آسان چھ تات برابر یس جنت اس مز جائے چھنا سو چھ دنیا خود بہتر تہ کی حساب دنیا اس مز چھ تم خود بہتر چھ کوس جائے یس کوڑ اس برابر جنت اس مز جائے چھ سعد سعد رضی اللہ عنہ سوز رومال یس جنت اس مز سو دنیا خود بہتر تہ کی حساب دنیا اس مز چھ تم خود بہتر بیس اخری نفر جنت اس مز گچھ تمس کودا چھ تہ دہن دنیا ہن برابر چھ اخری نفر اس جنت اس مز جائے بیس تہ ہمیش روزن واجن زندگی مارون جون یہ چھ سائن سینی یہ چھ مز تہ لگا کی ہن چھ نا از کی ہارٹ اٹیک سر کی دے ماران چھ اللہ تعالی دین اس برکت واجن زندگی بے کریم حسن خاتمہ عطا لیکن چھ نا گسائیں چیز وہ تم لحاظ اس مگر لاپرواہ ات متعلق بنی امید گو یہ تھے درجہ کے مز گسن حاصل یس تز پن نفس کیا خیر واہ کوئی گو دئی ترین سگو یم پیغمبر ان ہز رسالات اس پیغمبر تھی سوزنا ائی تہند سوزنس مز تہ اس اس اخ چیز کی یمن کریو سا نفسس کیا تزکیہ یہ نفس کریو پاک اللہ تعالی فرماون سورہ النازعات اس مز یل موسی علیہ الصلوۃ والسلام او سوزن کم اسکول فرعون اسکول الله تعالى فرمان كي الله تعالى فرمان يا مولى موسى عليه الصلاه والسلام فقل هل لك الى ان تزكى كتشيك رغبت كتقرك كيا بن نفس باك كو موسى عليه الصلاه والسلام سن دعوت كيا بس تشير رغبت بن نفس باك كرنس كو يته بر سون پیغمبر اخري پیغمبر محمد رسول الله صلى الله عليه وسلم تمن متريت كيا ون هو الذي بعث في الاميين رسولا منهم سو الله تعالى شو سو يم مبعوث كر اميين نمز تم وي مز اخ رسول يتلو عليهم اياته ويزكيهم سو است من الله تعالى سوز ايات تلاوت كران تزكيه كلا ويعلمهم الكتاب والحكمه پتو سو بيو سو ديوان تعليم كمي كتاب هست بي حكمت حكمت سنه ادر كه اون اخ اخ من سب كه اودن
اکھ کٲم کیٛاہ آیہِ وَننہٕ رسول اللہ صلی اللہ علیہ وسلمَن ہِنٛز کہِ یِم چھِ کیٛاہ کَران یُزت کی ہِم یِہُنٛد تزکیہ کَران. گوٚو پیغمبر یِم سوزنہٕ آیہِ تِہِنٛز اَکھ ذِمہٕ دٲری کیٛاہ ٲس آسان تزکیت النفس. گوٚو اَمہِ تَل تہِ چھِ تَران فِکرِ کہِ تزکیت النفسَس کۭژاہ اہمیت چھِ. یہِ اوس ژوٗرِم نۄقطہٕ. موسیٰ علیہ پٔتمٮ۪ن پیغمبرَن ہُنٛد اوس الگ تہٕ سٲنِس پیغمبر یعنی ٲخری پیغمبر ہُم تہِ چھِ سٲنی پیغمبر یعنی سون پیغمبر یُس خاص طور پر اَسہِ کُن عمہ بوٗز کَرُن تِمَن ہُنٛد. پوٗنٛژِم ییٚمہِ سۭتۍ أسۍ اہمیت تَران چھِ فِکرِ سُہ گوٚو رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یہِ دُعا منٛگان اللہم آتِ نفسی تقواہا اے مےٚ اے اللہ میٲنِس نفسَس کر کر تقوا عطا و زکیہا بیٚیہِ کَر میون نفس کیٛاہ پاک انت خیر من زکاہا ژٕ چھُکھ بہتریٖن یُس اَتھ پاک کَرِ انت ولیہا و مولاہا ژٕے چھُکھ اَمیُک ولی تہٕ مولا. گوٚو یہِ دُعا ٲسۍ منٛگان رسول اللہ صلی اللہ علیہ وسلم. یِم اَمہِ چیٖزُک سوال ٲسۍ کَران رسول اللہ صلی اللہ علیہ وسلم اے اللہ میون نفس کَر کیٛاہ پاک. اَمہِ تَل چھِ تَران فِکرِ کہِ تزکی نفسٕچ اہمیت کۭژاہ چھِ. آوا سَمٕجھ؟ گوٚو یہِ اوس کٔژِم حِصہٕ پٲنٛژِم حِصہٕ تزکی نفسٕچ اہمیت کیٛاہ چھِ. شیٚیِم سُہ گوٚو احتِمام سلف بہِ تزکیت نفس. سلف کوٗتاہ احتِمام ٲسۍ کَران تزکی نفس سٲنۍ اصلات تِم کوٗتاہ ٲسۍ پنٛنہِ نفسٕچ پٲقی ہُنٛد خیال تھاوان. سٲنۍ سلف ٲسۍ واریاہ اَمیُک خیال تھاوان. تِم ٲسۍ عملی طور پر تہِ تِم ٲسۍ نہٕ کَتھ وٕے یوت سۭتۍ کَران بٔلکہِ یعنی اَتھ مُتعلِق چھِنہ کِتابُ زُہُد چھِ کِتابُ زُہُد کٕہٕنۍ اِمام احمد بیٚیہِ ابوٗ ذُرعا حناد یِتھَے پٲٹھۍ عبدالرب مُبارک یعنی گُتٲج کِتابہٕ زُہُد چھِ زُہدَس زُہُد کِس ناوَس پٮ۪ٹھ یعنی یہِ تہِ چھُنہ تزکیہ دُنیا نِش بے رغبتی دُنیاہُک محبت نہٕ دِلَس منٛز آسُن یہِ تہِ چھُنہ تزکیہ نفسَس منٛز یِوان نفسٕچ پٲقی منٛز. گوٚو اَتھ مُتعلِق چھِ کِتابٕے آمژٕ لیکھنہٕ. اَمہِ تَل چھِ تَران فِکرِ کہِ سلف کوٗتاہ اہم ٲسۍ اَتھ سَمجھان. یِتھَے پٲٹھۍ اَمِچ اہمیت یعنی سلف سلف کوٗتاہ احتِمام ٲسۍ اَمیُک کَران أکیٖد چٮ۪ن کِتابَن منٛز تُلہِ لیٖکھِتھ کیٛاہ تزکیہ نفسَس منٛز. مِثال کے طور پر ابوٗ عثمان الصابوٗنی ابوٗ اسماعیل الصابوٗنی رحمتہ اللہ علیہ 450 ہجری منٛز یِم گُزران چھِ تِہٕنٛز کِتاب چھِ عقیٖدتُ السلف اہل الحدیث یا اصحاب الحدیث. تَتھ منٛز چھِ فرماوان وَنان یَرَوْنَ الْمُسَارَعَةَ اِلَى أَدَاءِ الصَّلَوَاتِ الْمَكْتُوبَاتِ. أسۍ چھِنہ پَران عقیٖدٕ چہِ کِتاب اللہ تعالیٰ چھُ عرشَس پٮ۪ٹھ مُستوی اللہ تعالیٰ لَیسَ کَمِثلِہِ شَیْءٌ تٔمِس چھِ دستِ مُبارک یِتھ پٲٹھۍ تٔمۍ سٕنٛدِس شانَس لایق چھُ تعویٖل نَسا چھَنہٕ کَرٕنۍ کِہیٖنۍ تحریٖف نَسا چھُنہٕ کَرُن کِہیٖنۍ نہ اللہ تعالیٰ سُہ چھُ روٗزَس سٕنٛدِس ٲخری پہرَس منٛز آسمانِ دُنیاہَس پٮ۪ٹھ نُزوٗل فرماوان چھُنا عقیٖد کِس عقیٖدَس تانۍ چھِ أسۍ سٲری وَنان یہِ چھُنا. لیکِن پَتہٕ عملی پٲٹھۍ وٕچھو عملی پٲٹھۍ کیٛاہ وَنان. وَنان چھُ اہلُ سُنہ وَل جماعتَن ہُنٛد عقیٖدٕ ہَسا چھُ یہِ تہِ تِم چھِ وَنان فرض نٮ۪مازَن کُن گژھِ فوراً دورُن. یِہوٚے چھُنہ نفسَس ییٚمِس تزکیہ آسہِ گوٚمُت سُہ آسہِ فرضَن کُن زیادٕ دوران. وَیا تَوا سَونہ بہِ قیام اللیل وَنان بیٚیہِ چھِ تِم ؤسیت کَران اہلُ سُنہ وَل جماعت اَکھ أکِس کہِ قیام اللیل ٲسۍزیو کَران تحجُد ٲسۍزیو پَران وَبہِ صِلَت الرحام رحمی رِشتہٕ جوڑُن وَ اِفشا اِسلام سلام اَکھ أکِس کَرٕنۍ وَ اِطعام تعام کھٮ۪ن کھیٛاوناوُن. یِم چیٖز یِم چھِ عقیٖدچہِ کِتابہِ منٛز لیٚکھِتھ. یہِ باب چھِ أسۍ جلدی جلدی پَران وَنان چھِ یہِ چھُنہٕ زیادٕ اَہم حالانٛکہِ یہِ چھُنہ پَتہٕ اَمیُک فروٗٹ یعنی یہِ مےٚ عقیٖدٕ آسہِ اَمیُک سَمرٕ کیٛاہ نیران چھُ پوٚتُس سُہ چھُ یِہُے سَمجھ چھِ یِوان. یُتھُے مےٚ ووٚنو وٕنہِ یہِ اللہ تعالیٰ چھُ نزوٗل فرماوان مےٚ ہوو تھوڑا اوٚنٛجہِ سۭتۍ یِتھ پٲٹھۍ یہِ چھُنہٕ ہاوُن یہِ چھِ غلط ٹھیٖک چھا. یعنی ہٮ۪کو کینٛہہ اَصلاف ٲسۍ ہاوان اٮ۪کشَن لیکِن بہٕ چھُس نہٕ ہاوان اٮ۪کشَن واریاہ اَصلاف تِم ٲسۍ وَنان اٮ۪کشَن مہٕ ہٲیِو اِسلیے مےٚ گوٚو تھوڑا اوٚنٛجہِ یی یہِ چھُ غلط اگر تۄہہِ وٕچھمُت آسیو تۄہہِ وٕچھِو تُہۍ سَنیوٕ مےٚ ووٚن تہٕ یعنی یہِ وَنہٕ بہٕ تۄہہِ تیوٗت. یِتھَے پٲٹھۍ شیخ الاسلام ابن تیمیہ رحمتہ اللہ علیہ کَران چھِ ذِکِر کَتھ منٛز العقیٖدتُ الواسطیہَس منٛز چھُنا العقیٖدتُ الواسطیہ فرماوان لاسٹَس یا امروٗنا بِصبرِ اِن دل بلا اہل سُنہ وَل جماعت ہَسا چھُ حُکُم دِوان کَمیُک ییٚمہِ ساتہٕ مُصیٖبت آسہِ اَمہِ ساتہٕ کیٛاہ کَرُن صبر و شُکرِ اِن دل رخا ییٚمہِ ساتہٕ کُشادگی آسہِ اَمہِ ساتہٕ کیٛاہ کَرُن و یدعون الى مقارم الاخلاق و محاسن الاعمال بیٚیہِ ہسا چھِ اہل سُنہ وَل جماعت بُلاوان کَمن رٕتٮ۪ن اخلاقن کُن بہتریٖن اعمالن کُن و یعتقدون معنا قوله صلی اللہ علیہ وسلم اکمل المؤمنین ایمانا احسنهم خلقا. بیٚیہِ ہسا چھِ عقیٖد تھاوان یتھ قولس مُطٲبِق یُس رسول اللہ صلی اللہ علیہ وسلم فرمو مومنو منٛز چھُ ایمان اعتبار ساروی کھۄتہٕ کامل سُہ یُس اخلاقو اعتبار بہتر آسہِ. سمجھ گوٚو اِسلیے اخلاقن مُتعلِق نہ اتھ اعمالن مُتعلِق یہِ چھُ أکِس کِتابہِ منٛز تہِ اینڈس پٮ۪ٹھ ذِکِر آسان. اَتہِ تَران فِکرِ کہِ تزکیہ نفسٕچ اعمال سُدھارنٕچ پَنُن نفس سُدھارنٕچ اہمیت کۭژاہ چھِ. اوا سمجھ گوٚو اَسہِ طور فِکرِ اصلاف کوٗتاہ احتِمام ٲسۍ کَران تِمو کیٛاہ کوٚر تِمو کوٚر أکیٖد چٮ۪ن کِتابن منٛز تہِ اَمیُک ذِکِر. وۄنۍ ییٚلہِ أسۍ وۄنۍ اصلافن ہِنٛدۍ پیروکار چھِ بیٚیہِ چھِ أسۍ دعوا تہِ کَران
تیٚلہِ کۭتیٛاہ گژھو أسۍ آسٕنۍ اَتھ منٛز برونٛٹھ؟ اَتھ منٛز چھِ اَسہِ کٲم واریاہ زیادٕ کَرٕنۍ. یہِ اوس کٔژِم؟ شیٚیِم. کٔژِم؟ شیٚیِم. کیٛاہ اوس گۄڈنیُک؟ کیٛاہ اوس تعریٖف یعنی ڈیفنِشَن تَزکیٖن آفَس کیٛاہ گوٚو؟ دوٚیِم مَسادِر یعنی اَتھ مَسادِر سورسٕز کیٛاہ چھِ اَمِکۍ؟ تَزکیٖن آفسَس کٔمِس کٔمِس کُن آیہِ نِسبت کَرنہٕ؟ ترٛیٚیِم یعنی تَزکیہ بِل فعل تہٕ تَزکیہ بِل قول. کانٛہہ نَفر چھُ کَران پٔزی پٲٹھۍ پَنٕنِس پانَس پاک، دوٚیِم چھُ کَتھَے آز کَران، ژوٗرِم اِفراط تہٕ تفریٖط. اَتھ منٛز اَکہِ طرفہٕ چھُ گُلوٗ یِوان کَرنہٕ، دوٚیمہِ طرفہٕ چھِ لاپَروٲہی یِوان کَرنہٕ. پوٗنٛژِم تَزکیہ نفسٕچ اہمیت، سُہ وٕچھ اَسہِ پانٛژَن نۄقطَن منٛز. شیٚیِم سلفَن سلف کوٗتاہ احتِمام ٲسۍ تَزکیہ نفسُک. آوا سَمٕجھ؟ سٔتِم سُہ گوٚو قواعِدُ تَزکیہ نفس اِندَ سلف یا معالِمُ تَزکیہ نفس اِندَ سلف. سلفَن نِش یعنی تَزکیہ نفس، نفس پاک کَرنَس منٛز کَمَن روٗلزَن تہٕ ریگُلیشنَن ہُنٛد خیال ٲسۍ تِم تھاوان؟ کَمَن قانوٗنَن ہُنٛد خیال ٲسۍ تِم تھاوان؟ کَمَن قواعِدَن ہُنٛد خیال ٲسۍ تِم تھاوان؟ وۄنۍ چھِ اَسہِ یِہوٚے، اَتھ منٛز چھِ ترٛےٚ قاعدٕ بُنیٲدی. تَزکیہ نفسَس منٛز چھُ سلفَن ہُنٛد طٔریٖقہٕ روٗدمُت، تِم ٲسۍ یِمَن ترٛٮ۪ن اَمہِ علاوٕ تہِ باقٕے قواعد، لیکِن ییٚتٮ۪ن کَرو أسۍ ترٛےٚ ذِکِر. گۄڈنیُک سُہ گوٚو اَن مَستَرَ تَلَقِ سُلوٗکِ وَل اخلاق ہُوَل کِتاب وَ سُنہ. وَنان اخلاق، اخلاقَن ہُنٛد مَصدَر، اخلاقَن ہُنٛد سورُس، بیٚیہِ سلوٗک یعنی رۄبہٕ سٕنٛزِ قُربٕچ وَتھ اِختیار کَرٕنۍ، اَمیُک سورُس کیٛاہ چھُ؟ قُرآن تہٕ بیٚیہِ کیٛاہ؟ سُنت. آوا سَمٕجھ؟ کیٛازِ اہل سُنہ وَل جماعت چھِ اہل الاتِباع، أسۍ چھِ اِتِباع کَران، أسۍ چھِنہٕ بِدعت کَران. آوا سَمٕجھ؟ گوٚو یہِ چھُ گۄڈنیُک بُنیٲدی چیٖز. مےٚ چھُ پَنُن نفس پاک کَرُن، لیکِن تِتھَے پٲٹھۍ یِتھ پٲٹھۍ اللہ تعالیٰ ہَن ہیٚچھنو، یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ہیٚچھنٲے، یِتھ پٲٹھۍ پَتہٕ اَسلافو سانیو سُہ سَمٕجھ تٔتھۍ مُتعلِق. یہِ چھُ گۄڈنیُک چیٖز تھاوُن یاد، بِدعتَس منٛز چھُنہٕ شامِل گژھُن کِہیٖنۍ تہِ. کیٛازِ اللہ تعالیٰ فرماوان وَن نزلنا علیک الکتاب تبیانا لکل شیء. یا رسول اللہ صلی اللہ علیہ وسلم، اَسہِ کٔر تۄہہِ کُن کِتاب نازِل یۄس یَتھ منٛز ہر کُنہِ چیٖزٕچ وضاحت چھِ، اَسہِ ہر کُنہِ چیٖزَس بِلکُل بیان کَرنہٕ وجہ چھِ. یہِ چھُ تِفعال کِس وَزنَس پٮ۪ٹھ، تبیانا مُبالغ مُقصیٖد. ابن القیم فرماوان رحمتہ اللہ علیہ وَنان من احالک علی غیر اخبرنا وحدثنا. اگر ہسا ژٕ کٲنٛسہِ فِروخ اخبرنا، اخبرنا گوٚو اَسہِ دِژٕ خبر یعنی حدیٖث، حدثنا اَمہِ اَمہِ وَتہِ نِش ڈولنَکھ، تٔمۍ پھِرنَکھ ژٕ بیٚیِس کُنہِ وَتہِ کُن، یعنی اخبرنا تہٕ بیٚیہِ حدثنا ہٕچ وَتھ کھٲونَے نہٕ، یعنی قۄرانٕچ تہٕ حدیٖثٕچ وَتھ کھٲونَے نہٕ. وَنان فقد احالک اما علی خیال صوٗفیین، یا تہٕ پھِرنَکھ تٔمۍ ژٕ صوٗفی سٕنٛدِس خیالَس کُن، او قیاسٕن فلسفیین، نَتہٕ آسہِ کٲنٛسہِ فلسفی سُنٛد کیٛاہ سُہ قیاس، او رایٕن نفسیین، نَتہٕ آسہِ تٔمِس نفسٕچ راے. فلیس بعد القرآن واخبرنا وحدثنا الا شبهات المتكلمين. قرآن، اخبرنا تحدثنا، امہِ پتہٕ چھُنہٕ کِہیٖنۍ تہِ یُس نہٕ اتھ مُطٲبق آسہِ، تِم چھِ یا تہٕ فِلاسفرن ہِنٛدۍ شُبہات، و آرا المنحرفین، نتہٕ ڈلمِتن ہِنٛز رایہِ، و خیالات المتصوفین، نتہٕ صوٗفین ہِنٛدۍ خیالات، و قیاس المتفلسفین، نتہٕ فِلاسفرن ہِنٛدۍ قیاس. وَنان وَمَن فارق الدلیل، یُس دٔلیٖلہِ نِش الگ گوٚو، قرآن سُنت نِش الگ گوٚو، ضل عن سواء السبیل، سُہ ڈوٚل سٕنٛزِ وَتہِ نِش. ولا دلیل الی اللہ والجنت سوى الکتاب والسنۃ. اللہ تعالیٰ ہَس کُن بیٚیہِ جنتَس کُن چھَنہٕ کانٛہہ تہِ گایِڈ سِوایے کُس، کِتاب تہٕ بیٚیہِ کیٛاہ؟ سُنت. وۄنۍ ییٚلہِ أسۍ تَزکیہ نفس تہِ کَرو، اَتھ منٛز تہِ کیٛاہ چھُ بَناوُن اَسہِ رہبر تہٕ رہنما؟ قرآن تہٕ بیٚیہِ کیٛاہ؟ سُنت. علی فہمِ سلفِس صالح، وٕچھ تہِ یہِ چھُ تھاوُن خیال. کانٛہہ نفر وَنہِ ہے مےٚ چھُ تَزکیہ کَرُن، أمِس وَنہِ نفر وَتھ کَر بٔدۍ بنٛد، أسۍ دِمو ٹھلہٕ کَنہِ، أمِس گژھِ نہٕ تَزکیہ. اگر أمِس باسہِ تہِ مےٚ ہَسا گوٚو کیٛاہ تھام حٲصِل، ییٚلہِ أمِس واریاہَس کالَس وَنو نہ ژٕ کَر یی کَر ژٕ کَلَس، أمِس چھُ گیوٗر یِوان، أمِس چھُ پَتہٕ بدل بدل چیٖز تہِ ہٮ۪کان بوزنہٕ یِتھ. یہِ وَنہِ مےٚ گوٚو سورُے ہَسا گوٚو مےٚ ختم، یا وۄٹہٕ تُلناونَس پَتہٕ وَنہِ یہِ کہِ مےٚ ہَسا چھِنہٕ وۄنۍ شہوت روٗزمٕژ اَمہِ پَتہٕ. أمِس اوس رسول اللہ صلی اللہ علیہ وسلم فرمُت روزٕ تھاو، أمِس چھِ یِم تُلناوان کیٛاہ؟ وۄٹہٕ تُلناوان، یِمَے ٹھۄلہٕ لگاناوان، اَمہِ سۭتۍ چھِ أمِس اٮ۪نَرجی ختم گژھان، یہِ چھُ وَنان مےٚ مۄکلے شہوت. تُہۍ سَمجھ یِوان؟ گوٚو یہِ چھُ باطل طٔریٖقہٕ. دوٚیِم سُہ گوٚو موافقت النصوص الشرعیہ لفظاً و معنن. بیٚیہِ ییٚلہِ تَزکیہ نفس کَرُن آسہِ، دوٚیِم قاعدٕ چھُ کہِ شرعی نصوٗصَن سۭتۍ موافقت کَرٕنۍ، قرآن سُنتہٕ سۭتۍ موافقت کَرٕنۍ، لفظہٕ اعتبار تہِ تہٕ بیٚیہِ کیٛاہ معنی اعتبار تہِ. فرماوان ابن تیمیہ رحمتہ اللہ علیہ الالفاظ التي جاء بها الكتاب والسنه علينا ان نتبع ما دلت عليه. ونن يم الفاظ قران والسنه تسمز اي اش پش لازم كي اس کرو تات اتباع يات پٹ يم دلالت کران چھ. مثال کے طور پر ایمان، ایمان چھ نا آمد،
کہنا فرمائے نہیں ایمان گو اتھ پہ یہ وچن کہ اللہ تعالیٰ کت ون ایمان رسول اللہ صلی اللہ علیہ وسلم کت فرمو ایمان تقوا تقوا وین کہنا نہ فرمائے تقوا ہسا گو یہ کہ اخ نفر یہ تہ پلو نبر چھنا کری یہ متقی چھنا کہنا فرمائے چھنا پلو لاگان ہے تہ کیا پتہ گئی یہ شروع بس ایک ملت اب سمجھ گو یہ سمجھن کہ قرآن تو سنت احسان کیا گو توکل کیا گو محب اللہ تعالیٰ سن خطر محبت آسن قصد یہ کیا گو ات کوکن چھ رجوع کرن گو یہ لفظن گو اس لفظن یس ٹرمنالوجی اس دسنا اللہ تعالیٰ تبی رسول اللہ صلی اللہ علیہ وسلم تک خیال تھا سنن ابی داؤد اس مشی روایت رسول اللہ صلی اللہ علیہ وسلم فرمو ین تیم آرے بلا بنو گلب تو ہدیو عشاء نماز ناو اتما تو ہدیو عشاء نماز ناو ات سجد اللہ تعالیٰ ناو عشاء تو ہدیو ات کیا ونن عشاء اللہ تعالیٰ کا دن دوت عشاء ہس ناو عشاء سورہ یوسف اس میں تم کن ساتھ آئی وجاؤ اباہم عشاء یبکون تم آئی عشاء وقت اس پنس مویلس نش ودا آئی نا پتہ تم سو چال اس کرم یوسف علیہ الصلوۃ والسلام خلاف گو ربن فرموات عشاء ان تئی ہم غالب لبنو تئی ونیو ات کیا اتما تم اس ونات اتما ات نماز حالانکہ ات مشن حرج نہ اگر کن ساتھ مثال اچنا ونن پیشن دیگر شام ہفتن پرواہ چھ لیکن زیادہ پزن اسٹیمیٹ ٹرمز استعمال کرنے یہ عام تو فجر ظہر عصر مغرب عشاء اس ونو مہم استعمال کفر یشر نہ یعنی بہتر چھ کہ سین الفاظ گسن اصل قران و سنت اس مطابق تے پٹ اللہ تعالی فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو زہد کیا چھ زہد اس ونو نہ تصوف یا فلن فلن چیز گڈ سین ٹرمینالوجی تے گسن اصل اصطلاحات تے گسن اصل کتھ تو قران و سنت اس مطابق سمجھے ہیں وہ یہ دیم قاعدہ کہ اس کا سو موافقت کرنے شریعت اس لفظا مستت بھی کیا معنی ادوار ترین سو کو مراعات تفاوت قدرت الناس بیش تو خیال تزکیہ نفس اس مز کہ لوکن چھ آسان الگ الگ قدرت چھنا سری ہکن سری ہک سری نہیں ہکن عقل لا کم کرت چھنا تو چھنا پوز مس کا حالت تم سو بادشاہ اس کی دراگ تے انہوں نے افکشن کریو کام تم سو پتہ سری چھ کما کا قدرت چھنا اس لیے تزکیہ نفس کا نفر چھ آسان مثال کے طور پر یہ پان آسان احتیاط کرا واریہ زیادہ امس کر فون مول صاحب یت کیا حرام یہ کم یہ دن احتیاط پہ فتوا یہ کت پہ فتوا پنہ اعتبار امس گا وچ ام سن حالت کھانا نفر ویس مول صاحب یہ خنزیر سود ماز بہ کھما یہ کن کہین ویس حرام امس پی کہ یہ ماش مرنس وودم یہ ماش تمہ علاقہ پہ امس ماش فون یوت چلان امس کہین چیز اویلیبل اتن چھ ونکہ یہ مرنس وودم اتن چھ امس یہ یوت اویلیبل ومس تفصیل پرسن گو امس تزکیہ نفسس مز تو خیال تھون کہ انسان چھ آسان مختلف قدرت چھنا آسان بیش تھون خیال ابواب الخیر کثیرہ خیر دروازہ چھ واریہ کنش اللہ تعالیٰ علم دروازہ کھولا کنش اللہ تعالیٰ نفل نمازن ہند دروازہ کھولا کنش اللہ تعالیٰ روزن ہند دروازہ کھولا کنش اللہ تعالیٰ ذکر تو درود دروازہ کھولا کہ نفر وے نی ٹھ حقیر نفر ٹھ پہ یت پہ کر امی کیا تم خیال یہ اس اخ لڑکہ کران میں فون ون نے مولوی صاحب مجھے باسا کہ سوس جاب کران یعنی کیا اس کران دکان اس چلاؤ مجھے باسا بہ کر دکان وکان بند ونمس کیا ون میں دین علم کہین بہ کت کر یہ حاصل وی مے ون تمس ونس ونمس وان سا ٹھ موحد کن ٹھ مشرق ون نے موحد شرک نہ بہ کران ووس الحمد للہ گو اکس پوائنٹس مز گوس کامیاب بنیادی ونمس نماز پران پانچ وقت بجن مات گن دن وی ومس چی تیل زبردست نفر چھ کیا پرواہ چھ علم چھ حاصل کر اکس انسانس کتن تین قبر تین یہ اکس دہس مز گھن یہ حاصل اکس راتس مز گھن یہ حاصل گو بامبر نش کت چھ گو اکس انسانس وچ امی تہ خیال تھو یہ ون من تزکیہ نفس کرو سا تو سوری دکانداری ترو سوری مزوری ترو جاب ترو تو سوری ترو سوائے اگر سہ حرام آس تیل بنہ کہ حرام ترو سا گو امن چیزن ہند کیا تھو اکسی دہس مز یہ چینج چینج بار بار مثال کے طور پر کھانا نفر ون فجر نماز پت نسا شنگان بہ امس عادت یہ شنگان برابر نون بجن تین امس کیا ون امس امس ما اکی دہ ما کری اکہ دہ زن کری لیکن امس دار نی عادت امس ونو اس ونو اس کی یتھ فجر نماز پرک سا شنگ ز فجر پت لیکن پانچ منٹ پھیرس گس منٹ پانچ منٹ پھر پانچ منٹ گھت شونگ صبح ون مس پھیر صبح کس منٹ شی منٹ نہ دہ نہ وار چلو کہ یہ کری کیا گیا یہ نہیں پرواہ کی مسئلہ اس مانو دہ منٹ دہم دو کیا مانو اس دہ منٹ ترم دو ونوس پندہ منٹ یہ ونو تین ترم دو ضروری چھ کہ دہ دو گھت کہ پندہ منٹ امس گوبن یہ
أمس قيس نقصص وار وار آدات قيسنا وده تبتر شيء يعني مس يم أمس آدات لا ريم يتشي وار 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 شيء مس بانس بانس مس كيا جيز أنا واتم شو خيال ثامن واتم شو أي شيء زوجتي كيا ثامن خيال ثامن شيخ وانا ابن القيم مش فرما وانا شو كهنا فرشتو تاسان مرصيري شنو تاسان وانا كهنا فرشتو تاسان وانا سوشو يعني سوشو حركة وقت اختيار كرا وانا ان كان علم وجدته مع اهل اگر علم آسي تلا بهني اهل علم او جهاد وجدته في صف المجاهدين اگر جهاد آسي تلا بهني مجاهدين هنا صف المنس او صلاة وجدته في القانتين اگر نماز آئیسی صلابہ نہیں قیام کرنے والے نماز او ذکر وجدته فی الذاکرین اگر ذکر آئیسی صلابہ نہیں ذکر کرنے والے نماز احسان اگر آئیسی مخلوق سے رچر بارتا ہو صلابہ نہیں مخلوق سے رچر بارتا ہو یہ آئیسی ہر جائے ام اس معنی سے کیا مقصد آئیسی کیا ہر جائے دوران یہ بانی میں مقصد یہ تن تو رب سن حکم آئیسی بکرتے ہیں رب سن حکم نافذ اچھا اگزامپل رسول اللہ صلی اللہ علیہ وسلم صحابہ پتر پیٹ ائمہ یہ پیٹ مثال کے طور بڑ ایگزامپل جس جان انچ معروف ناو شیخ الاسلام ابن تیمیہ اصلا مجتمع کلم ستی لوک تیمو بات اس خلاف ہر طریقے سے فلسفہ ان خلاف گستاخ رسول ان خلاف صلی اللہ علیہ وسلم بدعت کے ان خلاف تمام ان خلاف بے انسان اسلامی ریاست دفاع کرنے کو موقع تن ساتھ میدان اس میں بلکہ میدان اس موضوع ایک ساتھ چھو یعنی یہ شو آمد بالکل تمہارا متعلق نقل ابن القیم شو غالبا ذکر کر رہا ہے ابن کثیر وانا چھو یا سا آو ابن تیمیہ صاحب ایمون فوج کس کمانڈر سونا زیادہ خطر کا پوئے ایمون سونا سی یا پوئے جو زیادہ خطر ہے ادھو ریو گوری سپیٹ کا پوئے اپوئے تیسا مجھے بانا گوری شو آسانی ہر میدان اس موضوع شو آسان لیکن ہر کرسنی شما کرو یہ تاقاز کہاں نفر شو آسان سو ایسے علم کس میدان اس موضوع باریا بموٹ لیکن یہ لکن جائے کم ہم آئیسا کرن تیسا اس نے سیر یا کن تاکان تولے سو کرو انہوں نے مجبور تاس پہ اگر تم اس کا نقصان ہوت پتہ کہ سو حق حق قلم تی کرے گو ام چیز چھ خیال تھا کس قاعدہ بن ایسے اتھ مز گڈنک کہ انک سورس اس چھ قران تہ سنت دیم اس تو کہ شریعت چھ موافقت کرو کتھ مز لفظ انت تہ معنی ہنت بیت ہو خیال لوکن ہن قدرت ہن ہر کن شر کی شی استطاعت آسان کی ہن یہ کہ چموس ستم وگو اٹھم تھکیو ما انشاءاللہ چوتا ٹائم لگے کی پرواہ اٹھم گو ارکان التزکیہ تزکیہ نفسک ارکان کیا چھے تزکیہ نفسک کس حصہ چھے یہ کمن چیزن ہن چھ بنیوں مد تزکیہ حصہ چھے چور ارکان کس گوڑن گو التخلیہ التخلیہ تخلیہ مطلب گو نفس پانن کھلی کرن یعنی میں اس مز برئی چھنا نفس اس مز تم دور کرن ابن القیم فرماوان چھو ادا او ادا و حس مز ونان تیتس کالس روزین اکس نفر سن دل سلامت ایتس کالس میں سو پانچو چیزوں نش سلامت آس کتو چیزوں نش پانچو چیزوں نش گوڈن گو من شرک اگر ساسو کمی سپا گو نقص پان چ شرک نش خلی کر و بدعہ بے کمی نش بدعت نش و شہوہ بے کمی نش شہوات نش و غفلہ غفلت نش و حوا بے نفسنی خواہشات اس اخلاص اس منافی آسان چھو اب سمجھ ان ریا یا باقی امن شو اس کے پن نفس خلی کر گو گوڈ نک درجہ کیا ایک انسان اس مثال کے طور پر کہاں پر میک اپ ہے کیا زین کرت کر کے میک اپ ہے کیا کرت کمس خاطر ان کا دار اس خاطر جیز میک اپ حرام نہ کہیں تے بم کڈنا کہیں تے یا نیل پالش مت نہ کہیں کہ تو وضو کا پتران تیل پتہ نہیں وضو وچ گیا تو وضو واپس میں پنش چاو ہرس خاطر وہی تھی اس میک اپ کرنا ہے کیا کرے گوڑا ایم ایس کچن اس مز کام کرن ایم ایس تامن وامن لائے رو مجھے باقی مثال کے طور پر یہ مچا اس پہ ور کیا کرے ور کرنا سا تچس ونا التخلیہ قبل التحلیہ سجاو نو بوٹ شاسا گڑ کیا کھلی کرنا اتن جائے او سمجھ تی شو گڈ نو شو التخلیہ پن نفس بر خصلہ تو نش کیا کرن با دیم گو التحقق تحقق مطلب کیا گو سو گو تحقیق مقامات الایمان والیقین ایمان اختی یقین اک مقامات دل اسمز کیا راسک کرن ایمان اختی یقین اک مقامات کیا کرن دل اسمز راسک کرن علم حاصل کرنے ذریعے پتہ اتھ پیٹ عمل کرنے ذریعے تریم یعنی گوڑا کیا متعلق ایمان اس متعلق تریم گو التخلق پتہ گئی ہم اخلاق ہیں اس میں پورے صفات نیبر کاٹن پتہ ایمان مضبوط کرن پ
پتہ کیا پتہ رت رت صفات ات من بار تک ونان تحلیہ کیا ونان تحلیہ پہ اتھی رکن پہ گو ٹورم سہ گو ترقیہ ترقیہ مطلب گو پہ ہر ہر کھسن اتھی رکن پہ زیادہ زیادہ تھدین تھدین درجن کھسن اللہ تعالیٰ سن قرب اختیار ات متعلق لکٹ رسال سہ گھر پن السیر الی اللہ و الدار الاخرہ شیخ عبدالرحمٰن السعدی صاحب ربس کن تک انگلش پہ ٹرانسلیشن اللہ تعالیٰ کن سفر تو بیس اخرت کے وتہ کن سفر کت پہ ساز کر یا تمہیں کھت اگر کسی عربک آس تگان مدارج سلف تک من برابر کہ بند کت پہ رب سند یعنی قربچ وت اختیار امس استطاعت آس عربی آس تگان عقید آس مضبوط تمہیں پہ ہس مدارج سلف مطالعہ کر سمجھ وہ کیا ون اس ارکان کس تخلیہ برے چیزوں نش پن نفس پاک کر پہ گو کیا تحقق یعنی تحقق سہ گو ایمان راسک کر یقین راسک کر تریم سہ گو تحلیہ اصل اخلاقوں سے اصل چیزوں سے نفس پن مزین کر پہ گو ثورم ترقیہ پہ ہر ہر درجاتن پہ ہر ہر کھسن آو سمجھ ابن الجوزی فرماوان فرماوان کہ اگر اکس انسان اخ انسان ہسا گھس آن عالی الہمہ بلند ہمت وول ونان فرض کرو اگر اکس انسانس خطر ممکن آس پیغمبر بن مثال کے طور پر اگر اکس انسانس خطر یہ آ ربن تھوت ممکن کہ ثہ ہک بنت پیغمبر امس پہ صحابی سندس درجس پہ رکن تھی سمجھ یہ تھی ویو اس ون کہ پیغمبر ہیکی بنت اکھ انسان ونان فرض کرو ربن اگر ربن آ کہ انسان ہیکی بنت پن محنت ستھ کیا پیغمبر امس انسانس خطر عالی الہمہ اس آسان مضبوط بلند اراد وول تمس خطر جائز کہ سہ کتن صحابی سندس درجس نش ون اگر انسانس خطر ممکن آ فرشت بن تمس خطر اس عالی الہمہ اس آ سہ رک انسانیت کس درجس نش تھی سمجھ یہ بس امس امس گئی یہ ساری چیز حاصل امس اتھی رکن کی بلکہ امس کیا تھد تھد مرتب حاصل گو گئی تزکیہ کیا ارکان ابن القیم فرماوان یہ بڑا اصل قول الفوائدس مجھ کر ابن القیم ذکر ونان اس ہسا طالب آس بہ سا گا رب سن قرب گھا مے حاصل مے ہسا گھا آخرت مز تھود درجہ حاصل یا دنیاہکو مقصدوں مز کھانا مقصد ضرورت اس کھانا نفر ونان بہ گھا ایگزامس مز فسٹ پوزیشن آن مے ہسا گھس فلن جاب گھس مے لگن حلال ونان تمس کیا کر تمس مز کم صفت گھن آن ونان سہ گھس آن شجا اک گھس سہ بہادر آ سہ گھس یعنی کھوچن امس آس پتہ کہ ات مجھ رچر یہ تلہ قدم دم حاکم علی وہمہ یہ گھس پنس نفسس پہ کیا آن قابو تھا وہمس پہ امس آس وہم گھان خبر گھیا کن کیا گھس نا یہ گھس اتر قابو آن تھان تریم زاہدن فی کل ما سوا مطلوبی یہ گھس پریت کن چیز نش بے رغبت آن صرف پنس مقصدس کن وچان مے کیا کر ایگزام پاس مے کیا اللہ تعالیٰ سن رضامندی جنت حاصل کر باقی آس نا اورہ وچان یہ کہین عارفن بہ طریق الوصول بیس امس آن پتہ کہ وت کس بیس گھس امس پتہ آن کہ ات وتہ من کم کم رکاوٹ یہ تھی گھس امس پتہ آن لا یسنیہ ان مطلوبہ لوم لائم ملامت کرن ول سن ملامت گھس نمس رکاو کہ نفر ون ٹھیک کیا کران چھنا واتک نا اور بس یہ ون تھا کر ازک پہ نا امل اراد کور امس گھس نس ملامت کرن ول سن ملامت رکاو ونان کثیر السکون یہ گھس کثرت سان سکونس مز آن دائم الفکر غور و فکر کرن وول یہ گھس نا دنیاہکس لذتس کن مائل لک آن فیس بک چلان لک آن ٹویٹر چلان تو فلن فلن چلان تو کرکٹ گندان تو تج کھان یا فری فائر گندان تو پب جی گندان امس آس پن مقصد شیخ السلام تعمیہ صاحب یوتھ لکٹ اس نا تمس ونان باقی بچہ ول اس سن سہ ون نا مجھے گندن گندن تو ایگزرسائز تھی کر لیکن پنس مقصدس پہ کیا دھیان تھو اچھا حافظ لوقت ہی پنس وقت گھس کیا آن کر حفاظت آ سمجھ گوس نی امہ علاوہ صبر کرن وول گھس یہ آن گو یہ چیز اکس انسانس تھو گو امس کیا اچھا نا مقصد رب سن رضامندی آخرتس مز جنت حاصل گھن جہنم نش بچن تیل اس چیز گھن اس ات مز آن نیم چیز سہ گو اقسام تزکیہ تزکیہ بیا اک تقسیم تم مختصر ز قسم اک گو فطریہ تو بیاکھ گو قصبیہ اک گو فطرتس مز اس اللہ تعالیٰ امس تروت اللہ تعالیٰ چھنا فطرت سی مز اکس انسانس یعنی کل مولود یولد علی الفطرہ ہر کم بچہ زیوان کت پہ فطرتس پہ پہ ام سن مول موج امس مجوسی بناوان نصرانی بناوان مشرک بناوان چھنا گو اک گو فطری طور پر اس امس آسان گڈنیتھ کہ کیا چھ رچر کیا چھ خرابی بیاکھ گو قصبیہ سہ تزکیہ اس امس کت پہ گھان یہ پہ یعنی پن محنت سمس حاصل گھان
گوٚو یہِ چھُ نعیٖم، سُہ گوٚو اقسام تزکیہ. گوٚو اکھ أڑ ہن چھِ أمِس اِنسانَس فِطرتسٕے منٛز آسان، بیٛاکھ چھُ کیٛاہ یُس أمِس کیٛاہ گژھان چھُ، اَتھ منٛز چھِ أمِس پیٚوان کیٛاہ کَرٕنۍ، محنت. یوٗتاہ یہِ محنت کَرِ تیوٗتاہ گژھِ أمِس پٲکی حٲصِل، تیوٗتاہ گژھن أمِس تھٔدۍ درجات حٲصِل. سَمجھ آوا؟ یہِ کٔژِم اوس؟ ٲخرَس پٮ۪ٹھ بوزو بہٕ دَہوٕے. ٲخری دٔہِم تہٕ ٲخری، دٔہِم تہٕ تۄہہِ چھُ پَتہ یِم أسۍ وَنان چھِنا یِم، اَتھ پٮ۪ٹھ لَگہِ ہر کُنہِ یَتھ پٮ۪ٹھ پویِنٛٹَس پٮ۪ٹھ کٔژ کٔژ گٲنٛٹہٕ، اَکھ اَکھ گٲنٛٹہٕ، مگر أسۍ چھِ ییٚتٮ۪ن وَنان مُختصر. وسایل تزکیہ تہِ نفس، تزکیہ نفس کِتھ پٲٹھۍ کَرِ یہِ، اَتھ منٛز کَم کَم ذٔریعہٕ چھِ أمِس، کَم کَم یعنی اَسباب چھِ، کَم کَم چیٖز چھِ، یِمو ذٔریعہٕ کیٛاہ کَرِ نفسَس تزکیہ. گۄڈنیُک سُہ گوٚو المحاسبتو والمراقبتو والمجاہدہ، پَنٕنِس نفسَس محاسبہ کَرُن، حِساب ہیوٚن پَنٕنِس نفسَس. اللہ تعالیٰ فرماوان یا ایھا الذین آمنوا اتقوا اللہ، اے ایمان والیو رب سُنٛد تقوا کٔرِو اختیار، ولتنظر نفس ما قدمت لغد، بیٚیہِ کٔرِن غور و فِکر اکھ نفس، وٕچھِن اکھ نفس مےٚ کیاہ کَمو پگہَس خٲطرٕ. أتۍ چھِ وَنان محاسبہ، محاسبہ کیاہ گوٚو پَنٕنِس نفسَس کیاہ ہیوٚن. ابن القیم فرماوان امہِ آیت تل تُل فِکرِ محاسبہ کَرُن چھُ واجِب. أسۍ چھا محاسبہ پَنٕنِس پانَس کَران، بیٚہوان کُنہِ ساتہٕ آز کیاہ کوٚر مےٚ دۄہَس، آز کۄس غلطی گٔے مےٚ. اللہ اگر کانٛہہ کَران آسہِ تیٚلہِ چھُ تٔمِس رۄب کٔرِنۍ تٔمِس خٲرَس منٛز اِضافہٕ، اگر نہٕ کَران چھِ رۄب دِیِن اَسہِ توفیٖق کہِ أسۍ آسو پَنٕنِس نفسَس کیٛاہ کَران محاسبہ. گوٚو محاسبہ. دوٚیِم گوٚو مُراقبہ، مُراقبہ گوٚو ہمیشہٕ خیال تھاوُن کہِ رۄب چھُ مےٚ وٕچھان، ہمیشہٕ خیال تھاوُن کہِ رۄب چھُ مےٚ وٕچھان. اَتھ مُتعلِق چھُ اَتھ اَکھ واقعہٕ آمُت سانٮ۪ن اَصلافَن مُتعلِق. وَنان اَکہِ دۄہ اوس اَکھ ؤنۍتو عالِم آسہِ ہا یا بُزرٕگ ؤنۍتوس، أمِس ٲسۍ مُختلِف شاگِرد، یہِ اوس مگر أکِس شاگِردَس کُن زیادٕ پَہَم دھیان دِوان، یہِ اوس أمِس، أمِس اوس یہِ ٹوٹھ. شاگِردَن چھِ آسان وۄنۍ تھوڑا کیٛاہ پَنٕنۍ چھِ آسان سُہ کَمپِٹِشَن، یِم چھِ وَنان أمِس کیٛازِ چھُ اُستادَس کیٛازِ چھُ یِہوٚے ٹوٹھ. یِمو ووٚن أمِس ووٚنُس ہے ژےٚ کیٛازِ تۄہہِ کیٛازِ چھُو یِہوٚے ٹوٹھ زیادٕ، یہِ کیٛاہ دٔلیٖل چھِ. ووٚنُکھ اَن قریٖب کَریو تۄہہِ فِکرِ. وَنان أمۍ دیُت یِمَن جانوَر اَکھ اَکھ سارنٕے شاگِردَن، ووٚنُکھ یہِ مٲرِوُن تَتٮ۪ن ییٚتٮ۪ن نہٕ کٕہٕنۍ آسہِ ہا وٕچھان. یِم گٔے تہٕ مورُکھ ییٚتٮ۪ن نہٕ کٕہٕنۍ ٲس وٕچھان، ہاو شامَس واپَس کۄکُر ٲسۍ جانوَر ہٮ۪تھ واپَس. ووٚنُس ژٕ کیٛازِ اَکھ یِتھَے پٲٹھۍ واپَس، ووٚنُس ہے ہر جایہِ اوس کیٛاہ وٕچھان اللہ تعالیٰ. اَتھ چھِ وَنان مُراقبہ، کیٛاہ چھِ وَنان، ہمیشہِ خیال تھاوُن کہِ رۄب چھُ مےٚ وٕچھان، چاہے بہٕ بِسترَس منٛز لیپ کَلہٕ پٮ۪ٹھ چھُس تھٲوِتھ، اَمہِ ساتہٕ تہِ کُس چھُ مےٚ وٕچھان، اللہ تعالیٰ چھُ مےٚ وٕچھان. گوٚو مُراقبہ ییٚلہِ أکِس اِنسانَس یی یہِ کَتہِ گژھِ پوٚتُس گۄنہَس کُن. گوٚو یہِ صفت چھُ پٲدٕ کَرُن، لیکِن ییٚلہِ یہِ گۄنہَس کُن گژھان چھُ اَمہِ ساتہٕ چھُ أمِس مٔشتٕے گژھان، یِہوے چھُنا یاد اَمہِ ساتہٕ تھاوُن. بیٚیہِ چھِ آسان یہِ اَکہِ ساعتُک مَزٕ، اَمہِ پَتہٕ چھِ أمِس حسرت گژھان یہِ گۄناہ کٔرِتھ کیٛاہ گژھان، أمِس چھِ وَنان ہے بٔلۍ کَریو مےٚ یہِ، کاش مےٚ آسہِ ہا نہٕ یہِ کوٚرمُت کِہیٖنۍ تہِ. اَوا سَمجھ. گوٚو مُراقبہ. ترٛیٚیِم گوٚو مُجاہدہ، محنت کَرٕنۍ، محنت چھِ أکِس اِنسانَس کَرٕنۍ. کانٛہہ نفر وَنہِ علم کِتھ پٲٹھۍ گژھِ حٲصِل، اَتھ کیٛاہ چھُ جواب؟ محنت. تزکیہ نفس کِتھ پٲٹھۍ گژھِ، اَتھ کیٛاہ چھُ جواب؟ محنت. وقتَس، یہِ ووٚنُکھ صالح بن عبداللہ عُثیمی صٲبَس، ہے وقتَس کِتھ پٲٹھۍ کَرو قدٕر، ووٚنُکھ محنت چھِ کَرٕنۍ. یعنی یہِ ما گژھِ أکِس دۄہَس منٛز، أکِس اِنسانَس چھُ محنت کَرٕنۍ کہِ أمِس چھُ سَمجھُن کہِ یہِ وقت کوٗتاہ قۭمتی چھُ. اَوا سَمجھ. ژُشیٖتھ ساس زٕ ہَتھ سٮ۪کَنٛڈ چھِ أکِس اِنسانَس مِلان دۄہَس، اَسہِ چھُنا سٮ۪کَنٛڈَن حِساب، بوٗز تہِ أمِس چھِ یِوان ژُشیٖتَن ساسَن دۄن ہَتَن سٮ۪کَنٛڈ، تیُتُے چھا ہُتھ پٲٹھۍ کٔر کَلکُلیٹرَس پٮ۪ٹھ حِساب. یعنی ژُشیٖتَن ساسَن دۄن ہَتَن سٮ۪کَنٛڈَن منٛز کیٛاہ چھُ أمِس کَرُن، یعنی أمِس وٕچھُن کہِ اَکھ اَکھ سٮ۪کَنٛڈ کَتھ منٛز چھُس بہٕ خرچاوان. چھُنہ وَنان شیخ نوٗر الدیٖن ولی صٲب کیٛاہ وَنان چھُ، نفس دِتِکھ اورَے میٖنِتھ گژھکھَے ژیٖنِتھ کَرَکھ نہٕ فوت. نفس چھِکھ دِتِتھ اورَے اَسہِ گٔنٛزرٲوِتھ، اگر ژٕ یہِ کَتھ طریٖق فِکرِ ژٕ کَرَکھ نہٕ یِم زایہِ کِہیٖنۍ. ٹھیٖک چھا. پَتہٕ چھُ وَنان اَمہِ پَتہٕ دَم دِ حَقَس لال زَن زینَکھ، ژٕ دِ حَقَس منٛز لَگاو ژٕ گۄتہٕ، ژٕ زینَکھ زَن کیٛاہ ہیٖرٕ تہٕ جواہرات گژھنَے ژےٚ حٲصِل، نَتہٕ چھُ یہِ کُلوٗ نفسہِ دَکَتُل، نَتہٕ چھُ ہر کٲنٛسہِ نفسَس پَتہٕ مَرنُے. اَوا سَمجھ. گوٚو یہِ چھُ تھاوُن خیال. گوٚو یہِ چھُ گۄڈنیُک محاسبہ، مُراقبہ، تہٕ بیٚیہِ کیٛاہ مُجاہدہ، محنت کَرٕنۍ. دوٚیِم سُہ گوٚو العمل الصالح، صالح عملہٕ کَرٕنۍ. اَکھ اِنسان چھُ وَنان بہٕ کِتھ کٔنۍ بَنہٕ رُت، ژٕ کَر کوٗشِش، ژٕ کَر رٕژ رٕژٕ عملہٕ، اللہ تعالیٰ کَرِ چٲنِس ایٖمانَس منٛز کیٛاہ اِضافہٕ. کیٛازِکہِ اِن الحسنات یُذہِبُن السیئات، نیکی چھِ بُرٲیین کیٛاہ کَران دوٗر. کانٛہہ نفر اگر باجماعت نٮ۪ماز پَرِ نا باوُز، سُہ کَرِ وَنہِ کہِ آز سَروس بہٕ باوُزوٗ، تُہۍ وٕچھِو تٔمِس کۭژاہ گژھِ أچھَن حِفاظت. سُہ تۄہہِ پَنٕنۍ جایہِ سُہ وَنہِ آز سَروس بہٕ ظہرَس تام باوُزوٗ، مےٚ گوٚژھ نہٕ وُضوٗ پھُٹُن کِہیٖنۍ تہِ، یہِ کیٛاہ کَرِ، یہِ وٕچھی نہٕ کٲنٛسہِ کُن وَتہِ. اَوا سَمجھ. یہِ چھِ أمِس محنت کَرٕنۍ أکِس اِنسانَس. گوٚو یہِ عملِ صالح ییٚلہِ یہِ کَرِ، اَمہِ ذٔریعہِ تہِ کَرِ أمِس اللہ تعالیٰ پٲکی عطا. ترٛیٚیِم سُہ گوٚو الاقصار من التفکر فی خلق فی خلق اللہ، یعنی أکِس اِنسانَس پَزِ غور و فِکر کَرُن اللہ تعالیٰ سٕنٛدِس مخلوٗقَس پٮ۪ٹھ، وَل موت، موتَس پٮ۪ٹھ غور و فِکر کَرُن، بیٚیہِ قیامتہٕ کٮ۪ن سختِیَن پٮ۪ٹھ غور و فِکر کَرُن.
সুফিয়ান সাউরি রাহমাতুল্লাহি আলাইহি ইয়াগর বনা হইছে আমি বড় হই দিছি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়া সাল্লাম ফরমো আকসিরু যিকরা হাদিমিন লাযাত কাসরাত সার করিউস যিকির লাযাতান ফুটরাওন বলিছ সু কে মাউত মাউত যিকির এজ কাসরাত সান কর ইত চোনা আফনা ফরমানজু ইলেস কাহনা ফরমানজু আগর ব মুদুস খোদা রেছেন চলা মানাসু তা আমি শিরকাত মারাখছ ইউতা শে ইসকোসা নেবর কিনচু দরওয়াজা গসান ইত ফরিশ ফরান শায়দ আও বুলাও আও শায়দ মি ইশরা ইবনে কাইয়িম রাহমাতুল্লাহি আদা ওয়া দাওয়াস মজানি ইশরা সান গনা গনা হুসুজ ওয়াল নাম আমি শু পান তুম তিন নেবর কিন পেমাই মিস বাসাই শু মে খিলাফ কোস্তাই চাল কর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফর মুত ইশু কাসরাত সান ইয়াল কর সুফিয়ান আস-সাউরি সাবান কর একদো পান্নেস গোলামাস মন এক পান্নেস নে ইশু বিস খিদমত আশা করা শাগিরদ আছে মনস বুঝ বস কতরান আ কে উজু বস কতরান ইশা পাতে ভিতরস খতর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উজু কর তেমন না থনস লোড মোড কেন তেম তো না দাসমস আছে মোসা মুজু কারণ ইতি মোস তাহাজ্জুদ কিস ওয়াক্ত আনা মুস বেইস শাজর তে মুশে মুস বিন লোড সিমস আতে মোস তা করোনা বিন দি ওজু কিহিন মোস বস করাং গো ফিকির কা আন্দো তো জা শক্তি আছে তে সমজি মান এস মানো ইজ ইজ বি মাসলি কা দিল আছে ইউ ইজ মোর তোমাস পাতা কি আমি আহমিয়াত কে গোসলি গোরো ফিকির কারণ মখলুকস পেট পানিস পানস পেট গোরো ফিকির কারণ আওয়াজ আমি বে মখলুকস পেট আল্লাহ তাআলা কামো নিআমত ও সচ্চে ইস নবুয়িজম চনা اس پر غور و فکر کرن امس پر گش شکر پد اس پر چوریم سو کو معرفت مداخل الشیطان شیطان کپر کپر شو داخل گسان امچ معرفت حاصل کرن شیطان شیطان اس کیت پر بچ اخ انسان امچ معرفت حاصل کرن اتھ کدش کتاب تلبیس ابلیس چ اس پر اغاثه الاحفان عن مصائد الشیطان ابن القیم رحمۃ اللہ علیہ سب کتاب ٹھیک چھا تم کتاب تخن شو لکھت کیت پر شو شیطان اٹیک کرن گو امی چیز تک شیطان نہ امس شیطان دین امس سزی وتہ پہ روزن کی شیطان ووت لاقن لهم صراط المستقیم اے اللہ بہ روز ان چانہ سزی وتہ پہ ضرور بہ ضرور زاگہ روز بہ دچن تہ یمک کھور تہ یمک پت تہ یمک موٹ تہ یمک صلاح بہ ہوں اکثر امام شکر گزار اس لیے انسان زان شیطان اس بوڑ دشمن اس لیے زان کہ شیطان کپر حملہ گو ات مجھ ہوشیار روز پنچم سہ گو صحبت الصالحین صالح نفرن ہن صحبت اختیار کر صالح نفر کم چھ اہل سنہ والجماعت علماء یم علم کس بنیادس پہ رب سن عبادت آسن تم اگر نہ علماء ہن کہ نفر صالح ونان چھ کہین تیل چھ دنیا مز بیہ کان صالح کیاز رب فرمو انما یخش اللہ من عباده العلماء اللہ تعالی سن خشیت چھ حقیقت مز کمن آسن علماء ربانی یم آسن سمجھ قرآن سنت پہ پکن ول آسن گوشتی یہ کزم چھ بوزن شيء هو العلم النافع نفع باكش علم حاصل كر نفع باكش علم حاصل كر كاز علم هي امس علم كر امس راهن ميكي جنس نفس اسمس كم خرابي شي تجنس نفس اسك تبر كاز بيكي حاصل تستم سو الاكثار من ذكر الله الله تعالى سن ذكر زياد زياد كر ذكر شو بعد زياد فوائد الباب الصير شيء من القيم سو الكتاب تاخذ ذكر حت فائده كر ذكر كده ذكر كرنا يتبر الله تعالى اس پر رسول اللہ صلی اللہ علیہ وسلم اس رحم مے کر ذکر اس متعلق ذکر کری اللہ تعالی سن زیاد زیاد تو یت مز امس دل تے اس سوت زبان تے اس سوت تو ام سی تے گس امس اللہ تعالی کرے امس امس اس نفس اس پوکی عطا ہا سمجھ گو یہ مقلی ات پیٹی ٹاپک تو یعنی قواعد تزکیہ نفس بین الافراد والتفرید ات کس کس اس ٹاپک اس داہس ٹھیک چھ گڈ نو کس کیا گڈ جس تعریف یعنی امس ڈیفینیشن کیا چھ ٹھیک چھ دیم ها یعنی مصادر یعنی تزکیه نفس کمس کمس کنچ نسبت امس الله تعالی اس کن رسول الله صلی الله علیه وسلم کن بندس کن به عمل کن تریم یعنی تزکیه بالقول تزکیه بالفعل قهنا فرشو قطوی و سکران تزکیه تو کانش کرا کہ پز پٹ ایکشن زو زیت چھو نا پز پٹ مش پن نفس پا کرم سوریم افراد است تفرید است درمیان یعنی غلو کرن حد نبر کڈونی شریعت نبر نیرن با گو لا پروہی کرن ات درجہ دون کہین تے پنجم امج اہمیت تزکیہ نفس کی اہمیت پانچ نقطہ مذکر سے ذکر شیم سلف کو تے اہتمام اس تزکیہ نفس کرن ستم یعنی تزکیہ اہل سنہ والجماعہ یا سلف کے تزکیہ نفس کرا تا اس طرح قواعد بنی دی پوی ہا سمجھ سوچ ایسے یہ گئی چھاس قرآن سنت پٹھ درام موافقت گئی چھاس بے انسانی قدرت قدرت ان ہنتو شو خیال تھاون اچم ارکان تزکیہ کیا کیا چھ التخلیہ
التحقق التحلية تبقى كيا الترقية يعني قرب النفس خراب جيزو بيش خلي كارون بات إيمان كارون راسك بات رزو عمله وتا أخلاقه سبحان النفس مزين كارون بات تهدن تهدن درجات بات خاصون نيم أقسام التزكية سواني ويس أقو فطري طور بريس إكس إنسانس آسان چه معرفة دهيم قو كسبية يشي مهنة كريت بان النفس باق كاران دهيم وسائل كحكيشات سواني اس محاسبة مراقبة مجاهدة أسمج علم علم نافع صحبة الصالحين عمل صالح كرم ذكر كرم الله تعالى زاد زاد موت قياد كرم غور فكر كرم كائنات اسبت پنس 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 شنا ويم جي اس تام اس يو اس اخلاص اس نا مش كم اس كيا مش اس عمل كرم ايش صدي كتا كي سوري اس ني ياد رول مو لكن شنا ريكوردينج شي گسان ويديو شو اركو بار بار وشن يا باقي احمد الدين كتاب ديش تيم پار يتمن يعني علماء هنسيت روزن صالحين هنسيت روزن تلي شيء بس كيا قصان تلي قصان يمسى أي شيء زي كذا ثيك شان الله تعالى اسمه قدوة الله تعالى دين سامي نكتوفيك عمل كارن كتوفيك الله تعالى دين أستبان النفس باك كارن كتوفيك الله تعالى اسمه قدوة الله يمت يتبستي مزجزري من شتى من كرمك فرد أتا الله جنة الفردوس خلق أتا الله النبي صلى الله عليه وسلم شفاعة خلق نشيب الله يمت يتبستي مز يتمزيد مز بيمارش الله شفاء كامل خلق أتا الله شفاء عاجل خلق أتا الا يمنت امت بي اولاد الى اولاد صالح خرقتا الا يمن اولاد دت مت الى تمن قر هدايه اتا حفاظت خرقتا الا استني قر هدايه اتا الا سن عقلا قر حفاظت اتا الا شيطاني خيالات ونج نجات الا شيطاني وساوس ونج نجات الله اجد قران والسنه سمجھ نو توفيق الله تتبرد عمل قر نو توفيق الله باكن دند واتنا نو توفيق الله مسلمان قر پن مدد اتا الله پن نصرت قر اتا اے اللہ یتی مسلمان پر ظلم کا سانچو اے اللہ تم ظالم سنخ نیست نابود کرد اے اللہ مسلمان کر پن نصرت آتا اے اللہ اشت کر پن مدد نصرت آتا اقول هذا و استغفر اللہ لی و لکم مش بے انتظامی حق شکر گزار کی مقوریتی پروگرام اللہ تعالی دین یمن تی جزائی خیر یستی اتمز شامل اس وقت پروگرام اسمز بے یم یتمز حاضر گئی الله تعالى دين تيسار نيتي جزائي خير الله تعالى بنين أشي مجلس جنة اسمز داخل قصن سبق الله تعالى دين أشي إخلاص أتا أقول هذا وأستغفر الله لي ولكم.